خدی فضل اللہ عباس علیہ السلام، پانٛژھ صلوات۔ یا اللہ، چھُس وُچھان چٲنۍ عینِ حکمتھا۔ تۄہہِ کیٛازِ تھٲووٕ لایٹ؟ پتہٕ کٔرِو، پتہٕ کٔرِو۔ فی الحال تھٲیِو، فی الحال تھٲیِو۔ پتہٕ اگرے کرٕنۍ آسہِ کم، فی الحال تھٲیِو، فی الحال تھٲیِو۔ محمد آل محمد صلوات۔ یا اللہ، چھُس وُچھان چٲنۍ عینِ حکمتھا۔ اظہر دیدے نرگسِ ابہر۔ امیُک پرٛتھ برگا حکمت العین کوٚر شاہ راشما غنچۂ خاموشی ذی ہوشن ؤنِن غوامضِ ریاضی ذی ہوش۔ ؤنِن غوامضِ ریاضی ذی ہوش۔ اما دل بے بصیرتس آو فکرِ خطا۔ اللهم زن ابہر کرِ محتاج قدا زن ابہر۔ صلوات۔ روشن یہِ اوس الست کہِ پیمانہٕ جامِ جہاں نما۔ کھۄتہٕ روشن صلوات۔ پیالٕکۍ نوشن کوٚرمُت دُنیہٕکۍ زہر پیالٕکۍ نوش۔ صلوات۔ خداوند تبارک و تعالیٰ تھٲیِن تُہُنٛد یہِ سایہِ مشکوٗر۔ یہِ چھِ مرثی دُنیاہَس منٛز وزنہٕ کہِ اعتبار انتہٲیی سہل مرثی۔ جوان برونٛٹھ کنہِ وٕچھِتھ کوٚر اَوَے انتخاب سہل مرثی ہُنٛد۔ گوٚو جوانن ہُنٛد چھُ شب، اتھ چھِ ہتہٕ بَزٕ نسبت تہٕ ہتہٕ بَزٕ رعایت۔ انشاءاللہ تِمو رعایتو منٛزٕ کرو کانٛہہ بیان، یتھ مرثی کیٛاہ چھِ جوان شبس سۭتۍ رعایت۔ یتھ مرثی چھُ ناو آمُت تھاونہٕ نرگس۔ یہِ مرثی چھِ ؤنمٕژ حکیٖم عبداللہ صٲبن تہٕ منشی یوسف صٲبن۔ خدا ؤلِن یِمن دۄنوٕنی مرثی نگارن پننِس رحمتس منٛز۔ نمو سانیو اسلافو، ذاکرینو، پژھخانو، بوزن والیو، بوزناون والیو یہِ مرثی یتھ زمانس تام واتنو، تِمن سارنٕے اسلافن ہٕنٛدِ باپتھ، بالخصوص یِمن دۄن مرثی نگارن ہٕنٛدِ باپتھ، کروٹ کروٹ جنت آسنہٕ خٲطرٕ، رحمت و مغفرت آسنہٕ باپتھ، بیٚیہِ تمام دوستدارانِ اہلِ بیت طاہرین علیہم السلام، یِم عصرِ حاضرس منٛز موجود چھِ، خواہ خانہ نشین چھِ یا مجالس نشین چھِ یا اطباط عالیاتن منٛز محوِ زیارت چھِ یا جلسن تہٕ جلوسن منٛز روان دوان چھِ، تِمن سارنٕے ہٕنٛدِ صحت و سلامتی باپتھ، بالخصوص آقائے سیستانی تہٕ رہبرِ معظم سٕنٛدِ صحت و سلامتی باپتھ بآوازِ بلند صلوات۔ ذاکر سعید روح اللہ چھُ بچہِ بٮ۪مار تہٕ تِہنٛدِ سلامتی خٲطرٕ حضرت سکینہ سلام علیہا، حضرت علی اصغر علیہ الصلوۃ والسلام، بر شان محمد و آل محمد، بلند صلوات۔ یہِ مرثی چھِ مرثی کہِ پرنہٕ کہِ اعتبار انتہٲیی سہل مرثی، مگر سمجھنہٕ کہِ اعتبار چھِ انتہٲیی سختر مرثی۔ ییٚمیُک نظام، ییٚمیُک اندروٗنی یُس زن ترتیٖب چھِ، یُس زن اندروٗنی اکھ امِچ ماہیت چھِ، حقیٖقت چھِ، امِچ ترتیٖب چھِ، امِچ فکر چھِ، امیُک تارپو چھُ، سُہ چھُ انتہٲیی مُشکِل۔ یعنی بیٚیہِ چھُ یتھ مرثی بیٛاکھ اکھ وصف اکھ۔ عام طور چھِ مرثی آسان ساروی کھۄتہٕ سخت، سُہ چھُ آسان حمد۔ تمہِ پتہٕ چھُ آسان پہن آسان، سُہ چھُ نعت۔ تمہِ پتہٕ آسان چھُ آسان، سُہ گوٚو منقبت یا مدح۔ پتہٕ چھُ درد انتہٲیی آسان آسان۔ یتھ چھُ اگر حمد چھُ مُشکِل، نعت چھُ مُشکِل تر تہٕ منقبت چھُ مُشکِل تریٖن۔ یہِ چھُ باقیو مرثیو کھۄتہٕ اَمہِ اعتبارٕ انتہٲیی الگ تھلگ مرثی۔ بیٚیہِ چھُ وُنہِ کۭتیاہ مصرٕ یِمن مراثی، یِمن ترٛٮ۪ن شیرٮ۪ن منٛز، یِمن نہٕ آز تام کٲنٛسہِ اُستادن زیٖر تہِ چھِ دِژمٕژ معنی کہِ اعتبار۔ یعنی تیُتھ معنیُک دروبس چھُ، کُنی کُن چھُنہٕ اِنسان راجح گژھان، یہِ کیٛاہ مقصد چھُ۔ تِم چھِ یَتھ مرثی منٛز کۭتیاہ، یِمنٕے ترٛٮ۪ن شیرٮ۪ن منٛز توتہِ پانٛژھ ٲٹھ مصرٕ، یِمن نہٕ کُنہِ کُنُے جہتٕے چھِ میلان، یہِ کَتھ جہتس پٮ۪ٹھ چھُ یہِ مصرٕ۔ تَمہِ اعتبار چھِ انتہٲیی سخ مرثی۔ بیٚیہِ یۄس یہِ استعاراتی نظام اَتھ چھُ، سِمبالِک سسٹم چھُ، تٔمۍ چھِ ژٔرٕے پہن سخ بنٲومٕژ۔ تٔمۍ چھِ عوام کیو اذہانو نِش ذرا اَتھ دوٗرٮ۪ر دیُتمُت۔ اَوَے اوس یِژھ مرثی پرنہٕ خٲطرٕ گٔژھۍ آسٕنۍ زٕ ژور پانٛژھ شب کُنہِ جایہِ مُسلسل، ییٚتٮ۪ن توتہِ ہُم زٕ ژور پانٛژھ مصرٕ ترٛٲیِتھ اکھ تارٕ پوہ اِنسان یا سُہ ذٲکِر یا سُہ شارح، سُہ کرِ ہا اَمیُک شرح تہٕ کُنہِ اَندَس تام ہیٚکہِ ہا خیالن ہُنٛد سلسلہٕ لٔگِتھ تہٕ پتہٕ ہیٚکہِ ہا دردس سۭتۍ تِم سلسلہٕ واٹھ گٔژھِتھ۔ بہرحال، وۄنۍ مخصوٗص یَتھ منٛز، اگر کانٛہہ وَنہِ ہے یِمن نیٚبرِمٮ۪ن، تِم کرن شور کم، مےٚ چھُ باسان أسۍ چھِ أنٛدرٕ کنۍ کم، نیٚبرٕ کنۍ چھِ اہتمام زیادٕ۔ ییٚلہِ کثرت اہتمامن ہُنٛد چھُ گژھان، تیٚلہِ چھُ یہِ چیٖز تہِ گژھان۔ بیٚیہِ چھُ ییٚتہِ جاے زیادٕ، لُکھ چھِ کم، اَمہِ سۭتۍ تہِ چھُ پٮ۪وان، تُہۍ روٗزِو کانشس، ٲسۍزیو تُہۍ روزان۔ ییٚلہِ زیادٕ جاے آسہِ، لُکھ آسن کم، اَتہِ چھُ مجلس کمزور گژھان۔ تۄہہِ توٚرا فِکرِ؟ ییٚلہِ جاے آسہِ کم، لُکھ آسن زیادٕ، اَتہِ تہِ چھُ مجلس کمزور گژھان۔ اَوَے چھُ کلاسن منٛز آسان، کلاسس گژھِ تیُتھُے میجرمنٹ آسُن، ییٖتیٛاہ تَتھ منٛز بچہِ۔ تۄہہِ توٚرا فِکرِ؟ بیٚیہِ چھُ نیٚبرٕ کنہِ تہِ، اَمیُک تہِ چھُ 10% اثر روزان، ییٚلہِ نیٚبرٕ کنہِ چھِ، ییٚلہِ نہٕ دیوار بندی، ییٚلہِ نہٕ ایٖکو گژھِ آوازِ، 10% نہٕ 20% چھُ آوازِ فرق گژھان۔ تۄہہِ توٚرا فِکرِ؟ یِم سٲری مدِ نظر تھٲیِتھ چھُ بیٛاکھ چیٖز پتہٕ آسان۔ تَمہِ پتہٕ چھُ جوان۔ جوان چھُ مطلب زور۔ تَتہِ نہ چلہِ کم جاے آسٕنۍ، نہ چلہِ زیادٕ جاے آسٕنۍ۔ ییٚتٮ۪ن نہٕ کیٛاہ آسہِ موجوٗد، جوان چھُ میٖنٕز طاقت۔ ہُنرمنٛد کوتاہ ہُنرمنٛد تہِ آسہِ، سُہ کرِ ہُنرمنٛدی، دَپہِ، "بہٕ پھِرن یہِ لرِ کانٛہہ چیٖز، لاگ۔" ہُنرمنٛدی سۭتۍ تہِ پھیرِ نہٕ۔ جوان آسہِ نہٕ ہُنرمنٛد کینٛہہ، چوٗنٛکہِ تٔمِس نِش چھُ، سُہ پھِرِ لاگ۔ تۄہہِ ترا فِکرِ؟ تٔمِس چھَنہٕ ایکسپیٖریَنس، تٔمِس چھَنہٕ پتہ کپٲرۍ چھُ پھِرُن، مگر چوٗنٛکہِ تٔمِس نِش چھُ، کیٛاہ چھُس؟ طاقت، سُہ پھِرِ لاگس۔ لہذا سُہ اکھ چھُ، اکھ اُمید چھِ ییٚتٮ۪ن، کیٛازِ سٲری چھِ جوان انشاءاللہ۔ بیٚیہِ مےٚ کیٛازِ پٔر یِہوٚے مرثی؟ مشہوٗر معروٗف چھِ امام زمانہ عجل اللہ تعالیٰ فرجہ شریف سُنٛد حدیث کہِ تس پرُژھ پرٛژھن وٲلۍ، یہِ چھُ تُہُنٛد مشہوٗر حدیث کہِ آگہٕ چھُ تُہُنٛد خطاب، یعنی سرکارِ کربلا امام حسین علیہ الصلوۃ والسلام۔ آگہٕ اگر مےٚ اوٚش مۄکلہِ ؤدۍ ؤدۍ، بہٕ کرٕ نہٕ تٔتی بس کینٛہہ، ادٕ مۄکلہِ اوٚش، تمہِ پتہٕ ہارٕ بہٕ خوٗن۔ یعنی اوٚشسٕے یوت پٮ۪ٹھ چھُنہٕ مےٚ اکتفا کینٛہہ کہِ اوٚش مۄکلیو مےٚ تہٕ بس بہٕ کرٕ ودُن بس۔ اگہٕ تیوٗت ودٕ مۄکلہِ تن اوٚش، مگر تمہِ پتہٕ چھُ بیٛاکھ چیٖز میٲنِس جسمانیتس منٛز، سُہ چھُ خوٗن، بہٕ ہارٕ أچھو کِنۍ۔ پتہٕ چھُ تِمنٕے جنابن ونان، یہِ کتھ پٮ۪ٹھ؟ یعنی ودنُک یہِ سنز کہِ اوٚش مۄکلہِ پتہٕ یی خوٗن ہارنہٕ، یہِ کتھ پٮ۪ٹھ، کیٛاہ وٕچھِتھ؟ سید شہداء امام حسین علیہ الصلوۃ والسلام سٕنٛز سۄ بے کسی ہا۔ تِم ونان، تِم جناب دپان، نہ، بہٕ یتھ پٮ۪ٹھ یہِ یژھان چھُس یہِ خوٗن ہارُن، اگر سید شہداء امام حسین تہِ آسہِ، سُہ تہِ ودِ تِتھے پٲٹھۍ تتھ پٮ۪ٹھ۔ نس تیٚلہِ سُہ جوٲنی ہُنٛد سُہ جوش و خروش، یُس زن ساروی کھۄتہٕ جوٲنی ہٕنٛدِس تکمیٖلس پٮ۪ٹھ اوس۔ سُہ اوس جناب فضل العباس۔ ییٚتٮ۪ن جوانس چھِ انتہا آسان، ییٚتٮ۪ن کلایمیکس چھُ آسان، دوٚپُن، سُے سُہ کلایمیکس ییٚلہِ بۄن ووٚتھ، سُہ سیٚکہِ لاریو سُہ کلایمیکس۔ تٔتھۍ بے کسی پٮ۪ٹھ دوٚپنَس، اگر فضل العباس علیہ الصلوۃ والسلام آسہِ ہا، سُہ تہِ وَدِ ہا تَتھ، یَتھ بہٕ وَدان چھُس۔ دوٚپنَس، تیٚلہِ آسہِ جوانی حضرت اکبر، سۄ نیزٕ سیٖنَس منٛز بنٛد گژھُن، تَتھ چھِ وَنان، اُردوَس منٛز چھِ تَتھ خاص اَکھ اصطلاح اَکھ، اگر تۄہہِ جوانو تہِ سَنیومُت آسہِ۔ اکثر بیشتر چھِو تُہۍ اُردو نوحہ تہِ پَران، مگر بہرحال گژھِ پَتہٕ سُہ مِزاج تہِ آسُن۔ یعنی اُردو مِزاج چھُ، یہِ چھُ سخ پٲدٕ کَرُن۔ یُتھ نہٕ تُہۍ دٔپِو اُردو پٲٹھۍ نوحہ کَرُن چھُ، یہِ چھُ سہل کَتھ۔ پَتہٕ اُردوُک مِزاج آسُن۔ رقصِ بسمل۔ تُہۍ کیٛاہ ؤنِو رقصِ بسمل؟ چھُ اُردو نوحن منٛز چھُ ییٚتٮ۪ن نہ کلایمیکس چھُ دِوان شہزادٕ اکبر سُنٛد، کیٛاہ تَتٮ۪ن چھُ وَنان تِم شٲعر، سُہ ہسا اوس رقصِ بسمل۔ تہِ کیٛاہ؟ یہِ چھُ اُردوُک مِزاج یوٚتام نہٕ فِکرِ تَرِ۔ گۄڈٕ یوٚتام نہٕ کٲشرٮ۪ن مرثین ہُنٛد مِزاج فِکرِ تَرِ، توٚتام چھُنہٕ یِمن ہٕنٛدۍ معنی نہٕ ییٚلہِ درک گٔیی نہٕ، تیٚلہِ چھُنہٕ مَزٕ لگان، تیٚلہِ چھُنہٕ درد اَتھِ یِوان۔ اُردو اکثر بیشتر کُنہِ ساتہٕ چھُس بہٕ مٔنٛزۍ بوزان یا کُنہِ ساتہٕ یِم چھِ آسان، أسۍ تہِ چھِ بوزان رقصِ بسمل۔ رقصِ بسمل گوٚو، رقص چھِ رقصسٕے وَنان۔ یَتھ أسۍ تُہۍ وَنان چھِو عام دُنیاہَس منٛز، غنی کِس دُنیاہَس منٛز رقص، ڈانس۔ مگر یہِ چھُ رقصِ بسمل۔ بسمل چھُنہٕ بسم اللہ۔ رقص کیٛاہ چھُ؟ اَتھ منٛز چھُ بدن حرکت کران، یا یوکُن گژھان، یا یوکُن گژھان، یا برٛونٛہہ کُن گژھان، یا پتھ کُن گژھان۔ یہِ چھُ رقصُک، یِہوٚے چھُ رقصُک موٗڈ۔ یا گژھِ دٔچھُن، یا گژھِ کھووُر، یا گژھِ برٛونٛٹھ، یا یی پتھ، یا وۄتھن نرِ، یا وۄتھن یِتھ پٲٹھۍ، یا گژھِ کلس اورٕ یورٕ، أتھۍ چھِ وَنان رقص۔ مگر حضرت شہزادٕ سٕنٛدِس اَتھ شہادتس پٮ۪ٹھ چھِ عام طور اُردو نوحہ گر، اُردو یِم شٲعر وَنان رقصِ بسمل۔ بسمل چھِ وَنان یُس زخمی آسہِ۔ بسمل گوٚو نہٕ بسم اللہ، بسمل گوٚو کُس؟ ییٚلہِ منقذ بن مران ٹارگیٹ بنٲیِتھ سینہ اقدس کُس؟ حضرت شہزادہ اکبر بنوو۔ یعنی پننہِ نیزُک ٹارگیٹ بنووُن کُس؟ سُہ سیٖنہٕ یُس زن أمِس شُبہِ پیغمبر سُنٛد سیٖنہٕ اوس۔ ییٚلہِ سُہ ٹارگیٹ برابر گوٚو، ییٚلہِ یہِ نیزٕ کتھ پیوست گوٚو سیٖنہ مُبارکس، تٔمۍ کٔر اتھ، نہ حض تُہۍ بوٗزِو یوتُے، مےٚ چھُنہٕ سُہ محلٕے۔ وۄنۍ گوٚو اگر سودا لگہِ، تٔمۍ کوٚر اتھ تھپھ کتھ، اتھ نیزس، یِم تٔمۍ ژھرٛٹھ دِتۍ۔ اتھ چھِ ونان کربلاہُک رقصِ بسمل، یُس گرا وۄتھان اوس، گرا پٮ۪وان اوس، گرا دٔچھُن اوس گژھان، گرا کھووُر اوس گژھان۔ تٔتھۍ چھِ ودان اُمہِ لیلا، پوٚترٕ مےٚ وُچھ سُہ رقصِ بسمل، سۄ چٲنۍ ژھرٛٹھ راے وُچھُم ییٚمہِ ساتہٕ نیزٕ بنٛد اوسُے، ژٕ کم ژھرٛٹھ اوسُکھ دِوان۔ یہِ چھُ مِزاج پننہِ پننہِ زبٲنۍ ہُنٛد۔ اَوَے چھُ کٲشرُک مِزاج تہِ چھُ، یہِ چھُ ڈِفرنٹ۔ یِمن وۄنۍ دٔپِو تُہۍ، أسۍ تے کٲشرِ چھِ، بہٕ تہِ چھُس کٲشرُے۔ مگر یہِ چھُ تَمہِ زمانُک مِزاج یُس آز 150 وُہُر پرون، 200 وُہُر پرون چھُ۔ تَتھ تہٕ أزکِس مِزاجَس چھِ زٔمیٖن و آسمان فرق۔ اَسہِ چھُ مُختٔلِف مِزاجو وۄنۍ سٲنۍ مِزاج بدلومُت۔ تَمہِ ساتہٕ اوس محض کٲشُر مِزاج، تَمہِ ساتہٕ اوس کٲشرِ زبٲنۍ ہُنٛد مِزاج۔ آز چھُ اُردوُک مِزاج تہِ، آز چھُ انگریزیُک مِزاج چھُ، آز چھُ گلوبل مِزاجٕکۍ اثرات پیٚمٕتۍ پرٛٮ۪تھ خطے زٔمیٖنَس۔ لہذا چھُ مِزاج وۄنۍ بدلیومُت پہن، مگر یِمن مرثین ہُنٛد مِزاج چھُ، یہِ چھُ 200 ؤری پرون، ییٚمہِ ساتہٕ نہٕ کٕہٕنۍ اثر دٔچھُن کھووُر۔ لہذا تِم چیٖز، ہاں، کیٛاہ دوٚپنَس، اگر شہزادٕ اکبر تہِ آسہِ ہا، دوٚپنَس، یا تُہُنٛد سُہ رقصِ بسمل وٕچھِتھ چھُکھ سُہ مولا یژھان خوٗن ہارُن أچھَن؟ دوٚپنَس، نہ، اگر حضرت شہزاد تہِ آسہِ ہا، سُہ تہِ وَدِ ہے، سُہ تہِ ہارِ ہے خون کے آنسو۔ دوٚپنَس، تیٚلہِ ہا سُہ حضرت اصغر سُنٛد سُہ سےٚ تیٖر یُن اَتھ نازُک حلقوٗمَس، پتہٕ تِم عجیٖب ژھرٛٹہٕ دِنۍ، پتہٕ اِشارو کِنایو کِنۍ ہاوُن پننِس بابس، مےٚ نہِ پننہِ ماجہِ نِش۔ یہِ چھُنا، یعنی یہِ تَرِ مٲلۍ سٕے فِکرِ، یعنی شُر ہاوُن، بابا، مےٚ نہِ پننہِ ماجہِ نِش۔ یہِ تَرِ، دوٚپنَس، سُے وٕچھ، دوٚپنَس، نہ، اگر اصغر تہِ بوٚڑ گژھِ ہے، اگر اصغرس تہِ یہِ تَمہِ ساتہٕ أسۍ دِمہو یہِ مُصیٖبت وَنو، سُہ تہِ وَدِ ہے اَتھ۔ یعنی سارنٕے ہِنٛدۍ مُصیٖبت وَنو۔ دوٚپنَس، اَکھ گٔے تیٚلہِ کُہُنٛد مُصیٖبت؟ دوٚپنَس، سۄ گٔے ناچار تہٕ لاچار حضرت زینبے۔ بس خۄدا مہ واتنٲینہٕ کُنہِ غمس منٛز، لا غمِ اہلِ بیت تاج۔ اَوے یوٚژھُم کہِ ییٚلہِ سٲری چھِ أمۍ سٕنٛدٮ۪ن مُصیٖبت، کیٛازِ یِہوٚے چھِ کربلاہَس منٛز چھِ کُل سرنامہٕ، أمِس چھِ وَنان اُم المصائب۔ لہذا ییٚلہِ سٲری شہیٖد أہٕنٛدسٕے مُصیٖبتس وَدو، وَلہٕ اِنشاءاللہ کَرو آغاز۔ یہِ چھُ، یَتھ چھُ پَنُن یہِ سِمبالِک سِسٹم، استعاراتی نظام۔ گۄڈٕنیتھٕے چھُس ناوسٕے استعاراتی نظامُک، تَمیُک پرتو، تَمیُک مُکمل استعمال تہٕ تَمیُک کٲرۍگٔری۔ نَتہٕ چھُنہٕ یہِ نرگِس کینٛہہ، یہِ چھُنہٕ پوش کینٛہہ یُس ییٚتہِ کٔشیٖرِ منٛز خۄدرو پوش چھُ، خصوصاً نۄمن، یَتھ سٲنِس یُس زَن یہِ یَپٲرۍ یہِ پہٲڑی علاقہٕ چھُ، پہٲڑی سلسلہٕ چھُ یَتھ سرینگرَس دٔچھُن کھووُر۔ تہٕ بالکل ییٚتہِ ڈل گیٹ پٮ۪ٹھ ہٲروَن یا اور بارچہِ وارچہِ تانٮ۪تھ، اَتھ سلسلے پہاڑَس چھِ پانَے تہِ کھسان۔ اَتھ وٲتِن کانٛہہ یا مَتہٕ وٲتِن، اَتھ چھُ اورٕ نرگِس۔ مُغل ییٚلہِ آمٕتۍ چھِ، یہِ چھُ حفظِ ما تقدم، کینٛہہ چیٖز، اَمہِ سۭتۍ چھِ روزان ذہنَس منٛز۔ ییٚلہِ مۄغلو یِم باغ لٲگۍ، تہٕ تِمن ٲسۍ آسان، تِم ٲسۍ نہٕ یوٗں ہی لاگان۔ أزِکۍ باغ چھِ لاگان تہٕ تَتھ چھا پَتہٕ کٲنٛسہِ مٲہِر سٕنٛز رایا، اِنجیٖنرِنٛگ وَنہِ کِتھ پٲٹھۍ باقٕے چیٖز۔ پَتہٕ چھِنہٕ باٹنِسٹَن تَتھ مُتعلِق، تَتھ چھِ پَتہٕ معموٗلی باغوانَس وَنان کِتھ پٲٹھۍ کیٛاہ کَرو۔ تِم ٲسۍ تَمہِ ساتہٕ بَڑٮ۪ن بَڑٮ۪ن باٹنِسٹَن اَنان، یَتھ خطے زٔمیٖنَس منٛز کیٛاہ سَجہِ۔ تہٕ یِمن باغن منٛز اوس تِمو مٲہِرو بین کوٚرمُت، نرگِس دیٖزیو نہٕ ییٚتہِ کھسنہٕ۔ نتہٕ ٲسۍ نرگِس پانے کھسان، تَمِکۍ بیڈ تہِ ہٮ۪کان لٲگِتھ۔ تِمن آو وَننہٕ، نرگِسٕکۍ بیڈ کیٛازِ چھِنہٕ اَتہِ لاگٕنۍ؟ نرگِسن کیٛازِ چھُنہٕ اَتہِ دیُن کھسنہٕ؟ تِمو دوٚپ، اَسہِ ہسا چھُ باغن ہُنٛد منشا و مطلب یی کہِ یِمن منٛز گژھن یِنہٕ وٲلۍ یِنۍ، اگر تِمن گرن منٛز پریشٲنی آسن، اُپٲرۍ یپٲرۍ لمحس دۄن لمحن ییٚتٮ۪ن بیٚہن، دۄن ساعتن گٲنٛٹن بیٚہن، تِمن گژھن یِم پریشٲنی تہٕ یِم مُصیٖبت گژھٕنۍ مٔشِتھ۔ فار اے وایل گژھِ تِمن ذرا تفروح گژھُن، تفریح میلُن۔ تہٕ یِم چھِ یہِ تفریح گاہ، ذرا گژھکھ فراغت ہِش، یَتھ گژھکھ سکوٗن ہیوٗ میلُن۔ دوٚپنَس، اَدٕ ہُتھ پوشَس کیٛاہ واٹھ؟ دوٚپنَس، تَتھ پوشَس چھُ واٹھ، تَتھ چھِ سٲری مٲہِر وَنان، اگر نرگِسَس کُن کانٛہہ وٕچھَن وول مُسلسل وٕچھِ، تٔمِس چھُ رَژھِ کھنٛجی دِلَس پٮ۪ٹھ غم پٮ۪وان۔ لہذا دیٖزیو نہٕ نرگِسَن یَتھ باغَس منٛز کھسنہٕ۔ یِم ترٛاوَن پنٕنٮ۪ن نظارٕ کرن والٮ۪ن، یِم کرن نہٕ تِہِنٛدۍ دِل فرحناک تہٕ شادمان، یِم ترٛاوَن تِہِنٛدٮ۪ن دِلَن منٛز غم۔ لہذا دیٖزیوکھ نہٕ۔ اگر یاد روٗدُم، بہٕ وَنہٕ ییٚمۍ مرثی نگارن کیٛازِ چھُ ووٚنمُت، نرگِسَس نسا دیٖزیو نہٕ باغَس منٛز وَسنہٕ، کیٛازِ یہِ چھُ باغَس طوٗفان تُلان۔ اگر یاد روٗدُم، حٲفظن دیُت، حٲفظ تہِ گژھِ نہ پوشُن توٚتام گژھِ نہٕ۔ حٲفظ چھُنہٕ غۄلام کٲنٛسہِ ہُنٛد۔ اَوَے چھِ بَڑیو بَڑیو دانِشوَرو یہِ کَتھ ؤنمٕژ، ییٚلہِ کُنہِ ساتہٕ کانٛہہ، بیٚیہِ خصوصاً شعراہن ہٕنٛدِ خٲطرٕ، ییٚلہِ کانٛہہ کَتھ ذہنَس منٛز آو، تخیُلن کُنہِ کُن پرتو نیوٗ، اَمہِ خٲطرٕ چھُنہٕ کٕہٕنۍ آسان۔ کُنہِ ساتہٕ سامان، بس یُتھُے تخیُلن پرتو نیوٗ، کانٛہہ آیڈیا آو، سارنٕے شٲعرن، یِمن ادیٖبن چھُ آمُت، یِمو بڑیو بڑیو یِم زن ادیٖب چھِ، یِم زن مٲہِر چھِ، تِمو چھُ دوٚپمُت، تَمی ساتہٕ سُہ آیڈیا گژھِ کَتھ پٮ۪ٹھ؟ کاغذس پٮ۪ٹھ ترُن۔ یہِ چھُے نہٕ آیڈیا چون غۄلام، ییٚمہِ ساتہٕ آلو کرس تہٕ سُہ یی نہ، یہِ ژلہِ پتہٕ۔ لہذا تھٲیزن کاغذس پٮ۪ٹھ بنٛد، یہِ روٗد وۄنۍ غۄلام۔ پتہٕ وۄنۍ گرٕ ژٕ واتکھ، پتہٕ سجاوُن، تراش خراش کِتھ پٲٹھۍ بناوس، کیٛاہ موٗرت، کیٛاہ صوٗرت بناوس، کیٛاہ کٲری گری کرکھ، کیٛاہ نقش گری کرکھ۔ مگر اگر ژےٚ اتٮ۪ن روٗدُے نہٕ، تخیُل چھُنہٕ غۄلام، أمِس کرکھ آلو تہٕ یی کالہِ پٮ۪ٹھ نہ، یہِ چھُنہٕ پتہٕ واپس یِوان۔ ییٚمۍ شٲعرن یُس زن یہِ استعمال چھُ کوٚرمُت، کُس یہِ نرگس، یہِ چھُنہٕ پوش کینٛہہ، یہِ چھُ پوشُک اکھ استعارہ۔ استعارہ چھِ ونان تتھ معنیس یُس وۄزُم یی اننہٕ تہٕ پتہٕ بدل کُنہِ معنی خٲطرٕ استعمال کرنہٕ۔ أمۍ چھُ نرگس تُلمُت، مگر وۄزُم معنی کوکُن چھُنہٕ لوٚگمُت، ییٚمیُک یہِ استعارہ بنان چھُ۔ مشہوٗر معروٗف شعر چھُ أمۍ سُنٛد، علامہ اقبال سُنٛد، کٲشِر پٲٹھۍ چھِ ونان شعر تہٕ اردو پٲٹھۍ چھِ ونان شعر۔ یعنی یِتھ پٲٹھۍ لاینس چھُ اردو ونان شعر، تٔتھۍ وزنس پٮ۪ٹھ چھُ اردوس منٛز ونان شعر۔ مگر کٲشِر پٲٹھۍ ییٚلہِ ونو، کٲشِر پٲٹھۍ ونو شعر۔ شیٖن، الف تہٕ رے، شعر۔ تہٕ اتھ شعرس، یُس زن اردوس منٛز مشہوٗر معروٗف شعر چھُ، تتھ منٛز تہِ چھُ نرگس بحیثیت استعارہ استعمال کٔرِتھ۔ نتہٕ چھُنہٕ سُہ تتہِ پوش کینٛہہ۔ کیا ہزاروں سال نرگس اپنی بے نوری پر روتی ہے، بڑی مشکل سے ہوتا ہے چمن میں دیدہ ور پیدا۔ نتہٕ چھنہٕ کانٛہہ نرگسا دُنیاہس منٛز یۄس وَدِ یا باقٕے چیٖز۔ یہِ نرگس کیٛاہ چھُ؟ یہِ چھُ سُہ اکھ اِنسان یُس زن دیدہ ور چھُ، یعنی ییٚمِس درد مند دِل چھُ، یُس سماجہِ خٲطرٕ تڑپان چھُ، یُس ملت خٲطرٕ، پننہِ قومہٕ خٲطرٕ، ییٚمِس درد مند دِل چھُ، یُس صُبحس سونٛچان، شامس سونٛچان۔ بس یِتھی افرادن ہُنٛد سلسلہٕ چھُ لگان۔ تِہُنٛد سونٛچ چھُ بیٚیِس منٛز منتقل گژھان، بیٛاکھ بیٚیہِ سُنٛد تخیل بیٚیِس منٛز۔ مگر اتھ تہِ چھُ لگان تِمن واریاہ وقت اکھ۔ پتہٕ دپان علامہ اقبال ہزاروں سال، یعنی أکسٕے دۄہس منٛز چھُنہٕ یِتھۍ انسان پٲدٕ گژھان۔ اتھ چھُ پٮ۪وان زمانس تہِ ساسہٕ بدٮ۪ن ؤرین پیارُن۔ اتھ چھُ گژھان یُتھ دیدہ ور، یعنی ییٚمِس پتہٕ سٲرسٕے ملتس پٮ۪ٹھ نظر آسہِ، ساری ملتُک درد تٕہنٛدِس سیٖنس منٛز موج زن آسہِ، ساری یِمن ملت تہٕ قومٕکۍ احتیاجات، مشکلات، سُہ آسہِ زانان پنٕنۍ مشکلات، پتہٕ تِمن ہُنٛد حل سونٛچہِ۔ یُتھ چھُنہٕ کالہٕ پگاہ زُوان تہٕ یا زٮ۪وان کینٛہہ یا ولادت لبان، اتھ چھُ لگان زمانس تہِ ساسہٕ بد ؤری۔ یعنی أسۍ وٕچھو، ییٚمہِ ساتہٕ امام حسن مجتبیٰ علیہ الصلوۃ والسلامس دستبردٲری دِژ، یعنی حکوٗمتٕچ دستبردٲری دِژ کٔمۍ؟ ائمہ معصومین علیہ الصلوۃ یا امامتن۔ پتہٕ کرٛیشے أسۍ تتہِ پٮ۪ٹھ برابر۔ اتھ تہِ لوٚگ، اگر ونو ہزاروں سال، تمہِ کھۄتہٕ کم لوٚگُس نہٕ کینٛہہ۔ تمہِ دۄہ دِژ دستبردٲری۔ پتہٕ وٕچھ زمانن سٮ۪ٹھاہ مُدتہِ مدیدٕ پتہٕ، یعنی 1300، 1350 ؤری گٔژھِتھ وٕچھ پتہٕ زمانن ییٚلہِ کیٛاہ رہبر کبیر سٕنٛدِس شکلہِ منٛز اکھ دیدہ ور پٲدٕ کوٚر خالقن، تہٕ ادٕ وٕچھُکھ حکوٗمت اسلامی کِژھ چھِ آسان۔ امہِ کھۄتہٕ چھُ پٮ۪وان مسل، اوے ووٚنُن، ہزاروں سال نرگس اپنی بے نوری پر روتی ہے۔ اے کاش، اتھ ہا، بڑی مشکل سے ہوتا ہے چمن میں دیدہ۔ پتہٕ چھُ تیُتھ اتھ چمنس منٛز، چمن، یہِ چھُ چمن یوں ہی، یہِ چھُ حدیقہ، باغ۔ اتھ حدیثس منٛز چھُ آمُت وننہٕ، یتھ دُنیاہس یہِ چھُ باغ، تہٕ یتھ منٛز نۄم انسان چھِ، یِمن چھُ آمُت وننہٕ پوش۔ یہِ چھُ سانیو مرثی نگارو تِتھ پٲٹھۍ استعمال کوٚرمُت، یہِ حدیقہ گوٚو باغ تہٕ انسان گٔے۔ یتھ منٛز تہِ چھُ تِتھ پٲٹھۍ آمُت کرنہٕ، اگرے وۄنۍ کُنہِ کُنہِ جایہِ آو موقعہٕ تہٕ بہٕ ونہٕ۔ ہاں، تیٚلہِ بنیو یہِ چھُنہٕ نرگس، بلکہِ نرگس کیٛاہ چھُ؟ یہِ چھُ اکھ دیدہ ور، اکھ سُہ انسان ییٚمِس پننہِ قومُک تہٕ ملتُک ذرا دگ آسٮ۪س، تمیُک دگدار آسہِ، پتہٕ آسہِ تمہِ خٲطرٕ انتہٲیی کوٗشش کران، تہٕ پتہٕ بنہِ اکہِ ساتہٕ سُے دیدہ ور تہٕ بابصیرت۔ یہِ چھُ تٔمۍ سٕے سٕنٛدِ خٲطرٕ یہِ استعارہ۔ مگر مختصر تاریخ تھاو بہٕ تُہنٛدِس خدمتس منٛز امہِ نرگسٕچ، یہِ کتہِ آو، یہِ پوش کتہِ پٮ۪ٹھ ووت تہٕ کوتن تام ووت، مختصر ترین یوٗتاہ مےٚ مُمکِن گژھِ، اگر توٚگُم نہ مختصر ونٕنۍ، نتہٕ اگرے اِلابریٹ آسہِ ہا کرُن تہٕ تہِ ہٮ۪کہٕ ہا واریاہ کٔرِتھ۔ مختصر کرُن چھُ، یہِ چھُ اکھ فن اکھ، مختصر پٲٹھۍ کتھ ونٕنۍ۔ 10,000 ؤرین ہٕنٛز کتھ دۄن جملن منٛز ونٕنۍ، یہِ چھُ اکھ فن اکھ، یہِ چھُنہٕ یوں ہی کینٛہہ آسان۔ تہٕ لہذا یہِ اوس زمانہٕ اوس حضرت عیسیٰ علیہ الصلوۃ والسلامس برونٛٹھ 550 ؤری۔ تمہِ ساتہٕ اوس یوٗنان مشہوٗر، قدیٖم تہذیٖبو منٛز چھُ اکھ تہذیٖب کُس؟ یوٗنانُک تہذیٖب۔ یہِ تہِ چھُکھ اولڈ یِمو سِوِلایزیشنو منٛزٕ یوٗنانُک۔ بیٚیہِ کھوٚت سن باقیو کھۄتہٕ ذرا ژوٚرُے پہنتھ، یتھ انتہٲیی غلبہٕ اوس، کیازِ علامہ اقبالن تہِ چھُ اینڈورس کوٚرمُت، یونان و مصر روما سب مٹ گئے جہاں سے، اب تک مگر ہے باقی نام و نشان۔ یہِ مرثی چھِ علامہ اقبال سٕنٛز شٲعری، کُلیات برونٛٹھ کنہِ تھٲیِتھ، ادٕ ترِ اکھ اکھ جملہٕ فکرِ، کیازِ یہِ چھُ تٔتھۍ زمانس منٛز آمٕژ لیکھنہٕ۔ یورٕ ہورٕ اوس علامہ اقبال تہٕ یورٕ ٲسۍ یِم سٲنۍ زٕ وۄلویٖر، تہٕ یِمو تہِ چھُ اقبال ژٕہِتھ ترٛوومُت تہٕ یتھ منٛز بوٚرمُت، یا کُنہِ ساتہٕ تٔمِس تہِ بالا کُنہِ کُنہِ جایہِ گٔمٕتۍ، اگرے سُہ آسہِ ہا ذرا کلاس وایز کتھ آسہِ ہا، تِتھ پٲٹھۍ تہِ کرہو۔ تہٕ یہِ نرگس، یہِ چھُ 550 ؤری حضرت عیسیٰ علیہ الصلوۃ والسلامس برونٛٹھ، امِچ داستانہِ ہُنٛد انگ چھُ تتٮ۪ن لبان أسۍ۔ یعنی گۄڈ چھِ نرگسُک تتٮ۪ن لبان۔ کیٛاہ؟ تتیُک پادشاہ اوس، یُس زن أتھِن اوس، کیازِ امیُک کیپٹل اوس، یوٗنانُک کیپٹل اوس أتھِن۔ أتھِنس منٛز اوس بادشاہ۔ أمِس اوس تمہِ زمانہٕ کیو کاہِنو ووٚنمُت۔ یہِ چھےٚ سٹوری منٛز بیٛاکھ سٹوری۔ یوٚتام نہٕ ونو، توٚتام چھُ باسان یِہوٚے چھُ ہوہَس منٛز۔ تَمہِ زمانہٕ کیو کاہنو اوس تٔمِس بادشاہس ووٚنمُت، ہے، قۄدرتن سوٗزٕے فرزند، مگر یہِ ترٛٲوزِ نہٕ نٮ۪بر کینٛہہ۔ اگر ژٕ نٮ۪بر ترٛاوہن، چار دیوٲری امہِ چانہِ امہِ عمارتہٕ منٛزٕ، حویلی منٛزٕ یہِ نٮ۪بر درٛاو، أمِس لگی أچھ، أچھ لگنہٕ سۭتۍ گژھِ یہِ، نہ حظ، یہِ مۄکلہِ، یہِ گژھِ ختم، یہِ مرِ۔ یتھ أسۍ ونان چھِ اڈٕ ژوٚٹ۔ یتھ چھُ تعلق یتھ پوشس سۭتۍ چھُ اڈٕ ژٔٹِس۔ کیازِ پوش اڈٕ ژوٚٹ گژھُن چھُ پوشٕے اڈٕ ژوٚٹ۔ بس یہِ گژھِ تیٚلہِ اڈٕ ژوٚٹ، یہِ ترٛٲوزٮ۪ن نہٕ نٮ۪بر۔ یہِ کاہنن پٮ۪ٹھ، کیازِ کاہن ٲسۍ تِمن زمانن منٛز، تِمن ٲسۍ جِن آسان مسخر کٔرمٕتۍ جِن۔ پتہٕ ٲسۍ تِمن سوزان، گٔژھِو ہیٚرِ بوٗزِو کتھٕ۔ تِم ٲسۍ آلاو علیٖن پٮ۪ٹھ تہِ کتھٕ بوزان، کیٛاہ چھُ دُنیاہس منٛز گژھن وول۔ پتہٕ ٲسۍ یِمن پننٮ۪ن پیٖرن ونان۔ پیٖر اوس صُبحس ونان، یِتھ پٲٹھۍ چھُ گژھن وول۔ رٮ۪تھ اوس گژھان، تی اوس گژھان۔ اوے اوس کٲہِنن ہُنٛد دبدبہٕ۔ یہِ اور بین لٔج، یہِ کر لٔج؟ یہِ ییٚلہِ دُنیاہس وجوٗد آو، ییٚلہِ دُنیاہس سوٗز رب العزتن رحمتن للعالمین محمد۔ ہُمن گٔے اورٕ۔ توٚتانۍ ٲسۍ ناظرین، آپ مشن کربلا پہ لائیو ٹرانسمیشن دیکھ رہے ہیں نوپورہ سری نگر سے۔ اس وقت جو ہے علی محمد صاحب قاسمی صاحب بلہم سے اس وقت مرثیہ نوپورہ میں جو مجلس جوانوں نے یہاں پہ منعقد کی ہے، مشن کربلا پہ آپ لائیو ٹرانسمیشن دیکھ رہے ہیں۔ پتہٕ گٔے گُنڈٕ صلوات۔ پتہٕ گٔے انشاءاللہ، پتہٕ گٔے مختصر مختصر، سۄے چھِ منٛزس پتہٕ سجان تہِ، سۄ چھِ لۄکٕٹ لۄکٕٹ صلوات، مختصر صلوات۔ تہٕ بیٚیہِ ییٚلہِ یک زبان آسہِ، بیٚیہِ کوٚر مےٚ وُنۍ مارٕک، ذٲکرن ؤنۍ پنٕنۍ مصرعن برابر، تۄہہِ پھُٹوٕ، پتہٕ دِتوٕ تۄہہِ واٹھ۔ بہٕ چھُس اتھ خلاف۔ بہٕ چھُس گوٚبرا اتھ خلاف۔ ذٲکرس پھُٹ نہٕ پنٕنۍ ہٮ۪ن، پھُٹوٕ کس؟ تۄہہِ دِتوٕ ذٲکرس۔ یہِ چھُ عجیٖب۔ یعنی اگر ذٲکرس پھُٹہِ ہے، تہٕ اگر پتہٕ کانٛہہ وۄتھِ واٹھ دِنہٕ وول، کیٛازِ سُہ پھُٹ ذٲکرس؟ نہ، تٔمۍ ؤنۍ پنٕنۍ ہٮ۪ن برابر۔ پتہٕ پھُٹوٕ تۄہہِ بُتھِ مصرٕ۔ پتہٕ دِتوٕ تۄہہِ کٔمِس واٹھ؟ یہِ چھُ، بہٕ چھُس اتھ خلاف۔ بہٕ چھُس اتھ سراسر خلاف۔ یہِ آسہِ بوٚڑ پسخان، لۄکُٹ پسخان، مےٚ چھُنہ، چوٗنٛکہِ مےٚ چھُ ٹریکٕے بدل، تہٕ لہذا بہٕ چھُس اتھ خلاف کہِ ذٲکرس پھُٹ نہٕ مصرٕ کِہیٖنۍ، سُہ پھُٹوٕ تۄہہِ تہٕ پتہٕ دِتوٕ واٹھ۔ سُہ دِتوٕ ذٲکرس واٹھ۔ تہٕ بٔڑ پسخان سٕنٛز مہارت گٔے یی کہِ سُہ گژھِ نہٕ اورٕ پھُٹنہٕ دیُن۔ یہِ چھُنہ تُہُنٛد حصہٕ، سُہ گژھِ نہٕ اورٕ پھُٹنہٕ دیُن۔ وۄنۍ اگر پھُٹ تٔمِس، دِیِن بیٚیہِ لٹہِ ذٲکرس وننہٕ تاکہِ سُہ شیرِ پننہِ ہن بیٚیہِ۔ مگر تٔمۍ دیُت کس واٹھ؟ ییٚمِس نہٕ اتھ منٛز حصے چھُ کانٛہہ، حصہٕ چھُ سُہ تُہُنٛد۔ بیٚیہِ چھُ بیٛاکھ اکھ رُجحانہ اکھ نوَن مجالسن منٛز، تہٕ بہٕ چھُس تتھ سراسر خلاف۔ سُہ نہٕ ییٚتنٮ۪ن چھُ یوت مجلس، پرٛٮ۪تھ مجلس منٛز۔ مثلاً، اگر ذرا کُنہِ ساتہٕ پست پہن گٔے مجلس، سٲری لُکھ چھِ ونان، ذٲکرس گٔے نہٕ مجلس۔ بہٕ چھُس تِمن ہتن لُکن ونان، تُہۍ کیٛاہ ٲسِو تتہِ کران؟ میون سوال چھُ تِمن ہتن لُکس، تُہۍ کیٛاہ ٲسِو تتہِ؟ تۄہہِ ترا فکرِ حظ؟ کتھ چھا صحیح جناب؟ یعنی وٕچھِو، اگر بہتریٖن مجلس گژھِ، رب العزت، نہ، بیٚیہِ چھُنہٕ ضروٗری یتھ نہٕ تھوٚد سٲری وۄتھان تہٕ سۄ گٔے نہٕ بہتریٖن مجلس۔ نہ حظ، قبوٗلیت گٔے الگ اکھ۔ مگر ییٚتہِ چھُ بہتریٖن مجلس ہُنٛد یہِ کینٛہہ، سُہ ہسا گژھان تھوٚد وۄتھٕنۍ، سٲری جزا فزا کرٕنۍ۔ اگر نہٕ تہِ گوٚو، پتہٕ چھِ سٲری ونان، ذٲکرس گٔے نہٕ مجلس کینٛہہ۔ بہٕ چھُس تتھ ہتس لُکس سوال اکوے کران، تُہۍ کیٛاہ ٲسوٕ تتہِ؟ لہذا یہِ چھُ دُپاسے، یہِ چھُ دُپاسے کتھ، خصوٗصاً بیٚیہِ چھِ یک پاسے تہِ، حمد و نعت و مدحس تام چھِ یک پاسے کتھ، سۄ چھِ ذٲکرس سورُے حوالہٕ۔ تہٕ درد چھُ، سُہ چھُنہٕ ذٲکرس حوالہٕ، سُہ کمن چھُ حوالہٕ؟ سُہ چھُ پسخانن حوالہٕ۔ یِم چھِ زٕ حصہٕ الگ الگ۔ یوٚتام حمد و نعت و مدح کِنۍ گژھو، تتان چھُ سورُے، سُہ چھُ صاحب اختیار، کُس؟ ذٲکر۔ پتہٕ چھُنہٕ سُہ صاحب اختیار کینٛہہ، پتہٕ چھِ بٔنِم پسخان صاحب اختیار۔ تہٕ لہذا انشاءاللہ آیندٕ یِمن چیٖزن ہُنٛد ییٚلہِ خیال روزِ تہٕ مجلسن ہُنٛد چھُ سانس بدل عنوان لگان۔ ہاں، تہٕ أتھِنُک زمانہٕ اوس، أمِس اوس کاہِنو ووٚنمُت، کاہِن ٲسۍ ہیوٚر کھسان تورٕ نِوزٕ بوزان تہٕ پتہٕ یِمن ونان، تہٕ پیغمبر رحمت سٕنٛدِ پتہٕ آو نہٕ جِنیاتس تور ایلو کرنہٕ۔ وۄنۍ اگر کانٛہہ نہنٛگۍ جِن چھُ آسان، باقٕے چیٖز اورٕ یور ہٮ۪وان اورٕ یور کرُن یا ہٮ۪وان کانٛہہ ٹریک نیُن ہیوٚر کھسُن، تورٕ چھُ یُس زن تُہۍ وٕچھان چھِو کُنہِ ساتہٕ ستارٕ پٮ۪وان، سُہ چھُنہٕ ستارٕ پٮ۪وان، سُہ چھُ شہابِ ثاقب، سُہ چھُ یِوان تٔمِس تورٕ اٹیک کرنہٕ تہٕ تٔتی فنا کرنہٕ۔ تۄہہِ ترٛٲو فِکرِ؟ وۄنۍ چھُنہٕ جِن تورٕ خبرٕ ونان۔ أمِس اوس کاہِنو ووٚنمُت تتھ زمانس منٛز کہِ ژےٚ ہسا ترٛٲوزٮ۪ن یہِ نٮ۪بر یہِ لڑکہٕ کینٛہہ، یہِ گژھِ نیٚبرٕ اَڈٕ ژوٚٹ۔ مگر ییٚلہِ جوان گوٚو بالغ، بالغ گژھُن، پتہٕ چھُ یُتھُے جوانس ییٚتٮ۪ن گاسہٕ ہٮ۪وان یُن چھُ یا ییٚتٮ۪ن، تہٕ پتہٕ چھُ یہِ بڑٮ۪ن ہُنٛد مانان کم پہن۔ تہٕ چوٗنٛکہِ مٲلۍ سُنٛد اوسُس خوف، تُہُنٛد تٔمِس کرِہن کینٛہہ، مول گوٚو کتھ تام دورس پٮ۪ٹھ، کتھ تام شہرس، تہٕ آفسر وافسر یِم زن أمِس دٔچھِنۍ کھووٕرۍ ٲسۍ، یِم نہٕ ایلو کران ٲسۍ، أمۍ کوٚر تِمن روب دب، ہے، بہٕ چھُس تۄہہِ، اَمہِ پتہٕ چھُس بادشاہ بنن وول بہٕ، مےٚ سۭتۍ مہٕ کٔرِو زیادتی، مےٚ روزِو یہِ یاد باقٕے چیٖز۔ تَلہٕ سا بہٕ تہِ دِمہٕ، میانہِ خٲطرٕ چھُنہ یہِ دُنیا، مےٚ کیٛازِ گوٚو یَتھ دُنیاہَس قید خان؟ تَلہٕ سا بہٕ دِمہٕ ہا یَتھ اوپُن، یہِ ہسا دُنیاہَس منٛز، یَتھ دِمہٕ بہٕ تہِ نظرا۔ تہٕ یہِ درٛاو أتھِنہٕ بازرَس منٛز۔ یُتھُے یہِ أتھِنہٕ بازرَس منٛز درٛاو، بازر کیٛاہ درٛاو؟ سورُے بازر گوٚو تھامہِ، تھامہِ گوٚو رُکِتھ۔ پَکَن وول ٹھٔہریو، دُکاندار سُہ اوس تولان کران، تٔمۍ تھوٚو أتی باقٕے چیٖز۔ ہورٕ ٲسۍ کَتھ کرن وٲلۍ، تِمن پیٚیہِ نظر تہٕ تِمو ترٛوو گپ شپ، سٲری چھِ أمۍ سٕے کُن۔ یہِ اوس قۄدرتن یوٗتاہ حسیٖن بنوومُت۔ وۄنۍ چھُنہٕ یُتُے یوت گوٚمُت، یہِ اوس کُنہِ ساتہٕ مدیٖنہٕ تہِ گژھان، اگر اَسہِ پتہ آسہِ تہٕ یِمن جنابن ہٕنٛدِس ناوس پٮ۪ٹھ یا یِمو جوانو مجلس کٔرمٕژ چھِ تہٕ ییٚمِس شہیٖد سٕنٛدِ ناوٕ پٮ۪ٹھ چھِ کٔرمٕژ، ییٚلہِ سُہ تہِ اوس نیران کُنہِ ساتہٕ کپٲرۍ، مدیٖنہٕ کہِ بازرٕ کِنۍ، یا جناب فضل العباس یا شہزادہ اکبر، یقیناً اوس مدیٖنُک بازر کیٛاہ تھامہِ گژھان۔ سٲری ٲسۍ کمن کُن وٕچھان؟ یِمن دۄن جوانن کُن، بنی ہاشم، خصوصاً بالخصوص امہِ کھۄتہٕ زیادٕ جناب فضل۔ اوے چھِ تٔمِس ونان قمرِ بنی ہاشم۔ یہِ چھُ سُہ لۄکچارُک، وۄنۍ چھُ سُہ لۄکچار نیوٗ اسہِ سارنٕے یِمن بچن آز ژوٗرِ۔ اتھ چھِ أسۍ ذمہٕ وار، یِم زن بٔڑۍ بٔڑۍ چھِ، ایلڈر چھِ، پیرنٹس چھِ۔ اسہِ نیوٗ لۄکٹٮ۪ن لۄکچار ژوٗرِ۔ سُہ کیٛاہ گوٚو؟ اسہِ کوٚر بدلوٕے دِژ راے، نہ سا یہِ گژھِ آسُن وُنہِ نہٕ أمِس کِہیٖنۍ تگان وَنُن تہٕ أسۍ کرٛنٛچ سوزان، بالکل۔ نتہٕ چھِ یقیناً یُس زن سانیو اسلٲمی فلاسفرو اتھ پٮ۪ٹھ کتھ کٔرمٕژ چھِ، یِم سٲنۍ اسلٲمی ایجوکیشنسٹ، تِمو چھُ ووٚنمُت ایٹ لیٖسٹ 5 ؤرین گژھِ نہٕ أمِس یہِ بار پیوٚن۔ اسہِ سوٗز سُہ تہٕ سُہ چھُ پتہٕ دۄہے خامٕے روزان، تٔمِس چھُنہٕ خام ٹریک میلان۔ لہذا یِم سٲنۍ لۄکٕٹۍ لۄکٕٹۍ، اسہِ چھُ سُے لۄکچار کوٚرمُت، شام پٔتۍ نیران کوچن منٛز گِنٛدان، باقٕے چیٖز، پتہٕ ییٚلہِ خوف گژھان، وۄنۍ گژھان گرِکۍ ناراض، ادٕ لاران گرٕ کُن یا گرِکۍ آلوس یِوان، پتہٕ ژلان اکھ بچہِ ہوکُن، بیٛاکھ بچہِ یوکُن، مگر ہیوٚر کُن نظر دِوان۔ یہِ بچہِ ونان ہُمِس بچس، "الے، زوٗن موج چھِ سون کُن پکان"، ہُہ دپان، "نہ، زوٗن موج چھِ"، یُس یوکُن لاران، تٔمِس باسان زوٗن چھِ۔ اوے ٲسۍ ونان جناب، یُتھُے نیران اوس جناب فضل العباس کوٚت، مدیٖنہٕ کٮ۪ن بازرن منٛز، سارنٕے اوس باسان فضل العباس چھُ مے کُن پکان۔ اوے ٲسِس ونان، یہِ چھِ قمرِ بنی ہاشم، یہِ چھِ بنی ہاشمن ہٕنٛز زوٗن۔ یہِ زوٗن وٕچھِتھ چھُ شُرٮ۪ن گژھان، تی چھُ عام لُکن گژھان۔ کُہنٛد یہِ وٕچھِتھ حسن جمال حضرت فضل العباس سُنٛد یا شہزادٕ اکبر سُنٛد۔ صلواتہ پٔرِو۔ أمِس جوانس تہِ گٔے سۄے بٲش۔ أمِس ییٚلہِ ساروی تعریٖف کٔر، یہِ ژاو گرٕ، وۄنۍ کیٛاہ کرِ؟ پریشان گوٚو، وُنہِ اوس نہٕ چیٖنی مٲہرو دُنیاہس شیٖشہٕ بنوومُت کینٛہہ، وُنہِ اوس نہٕ شیٖشُک ایٖجادٕے گوٚمُت۔ أمۍ کیٛاہ کوٚر؟ أمۍ کوٚر اِرادٕ، اَتہِ اوس أتھِنہٕ نٮ۪بر اکھ فرسنگ، یعنی 5 کِلوٗمیٖٹر، 3.5 کِلوٗمیٖٹر نیٚبرٕ کنہِ اوس اکھ تالاب اکھ۔ أمۍ دوٚپ، پگاہ صُبحس کیٛاہ سا گژھے بہٕ تٔتھۍ تالابس پٮ۪ٹھ، بہٕ وٕچھے پنٕنۍ شکل، یِم لُکھے ٲسۍ مےٚ تعریٖف کران، بہٕ کیُتھ چھُس۔ کیٛازِ تَمہِ دۄہ اوس نہٕ پنٕنۍ شکل اِنسان ہٮ۪کان توٚتام وٕچھِتھ۔ أمۍ کوٚر ارادٕ، یہِ درٛاو سحرسٕے، ییٚلہِ تور ووت، تَمہِ ساتہٕ اوس آفتاب کھوٚتمُت، آفتاب چہِ زٕژٕ آسہٕ اتھ قۄدرت کِس ٲیٖنس پٮ۪ٹھ، یعنی اتھ تالابس پٮ۪ٹھ پٮ۪وان۔ تالابُک آب تہِ اوس امہِ ساتہٕ صاف و شفاف۔ ییٚمہِ ساتہٕ یہِ کنارس پٮ۪ٹھ کھڑا روٗد تہٕ پننہِ اتھ شکلہِ لوٚگ وٕچھِتھ، دوٚپُن، لُکن کیٛاہ تعریٖف تۄہہِ کرٕنۍ؟ اے مےٚ یہِ نستہٕ خنجر چھُ، اے مےٚ بُمہٕ کمان چھُ، اے مےٚ چاہے غبغب چھُ، اے مےٚ چاہے زنخدان چھُ، اے مےٚ رخسارے بلند چھُ۔ یِم چھِ خوٗبی، یِم چھِ خوٗبی امہِ شکل و شمایل چھِ۔ یُتھُے یہِ سٲری چیٖز چھِ وٕچھان، دوٚپُن، لُکن کیٛاہ تعریٖف ٲسۍ کران؟ یہِ روٗد مُسلسل پننہِ شکلہِ وٕچھان، یہِ گوٚو یوٗتاہ فریفتہٕ پننہِ شکلہِ پٮ۪ٹھ، أمِس لٔج پننی أچھ۔ أمۍ کوٚر أتھۍ بٔٹھِس پٮ۪ٹھ قضا۔ کاہنن ہٕنٛز کتھ درٛاے درُست، یہِ گژھِ اَڈٕ ژوٚٹ، یہِ ترٛٲیزیون نہٕ بازر۔ وۄنۍ یہِ ما چھِ عام اِنسان سُنٛد، یہِ اوس بادشاہ سُنٛد۔ بادشاہ ییٚلہِ بوٗز، سورُے یوٗنان درٛاے، وزیٖر و عمرا، باقٕے چیٖز، بٔڑۍ بٔڑۍ رئیٖس۔ بہرحال، مےٚ چھُنہٕ تہِ کینٛہہ، یِمو کوٚر اُہُنٛد کفن دفن، یِمن کِتھ پٲٹھۍ آسان رسمہٕ، یِمن کیٛاہ آسہِ ہا کفن دفنُک رسم، یہِ کوٚرُکھ اَتٮ۪ن تہٕ درٛاے۔ وۄنۍ ییٚلہِ بیٛاکھ ؤری ووت، یَتھ أسۍ وَنان چھِ عُرُس یا سالانہٕ، سُے دۄہ ووت۔ ییٚلہِ یہِ ووت تہٕ بادشاہ درٛاو توٚتَن سُہ اُہُنٛد دۄہ یادگار مناونہٕ خٲطرٕ۔ ییٚلہِ سُہ ووت، تٔمِس ٲس پَتہ، یہِ جوان کَتٮ۪ن اوس مےٚ پَرُس پیوٚمُت۔ أمِس چھِ أچھَن تَل سۄ جاے۔ یُتھُے تَتٮ۪ن سَزیو، تَتٮ۪ن ٲس پوشہِ ہنا کھٔژمٕژ۔ أمۍ أنۍ تَمہِ زمانٕکۍ سٲری باٹنی۔ دوٚپُکھ، یُتھ پوش یوٗنانَس منٛز؟ تِمو دوٚپُس، نہ، یہِ چھُنہٕ کُنہِ فیملی سۭتۍ تعلق تھاوان۔ دوٚپُس، یہِ چھِ ساختہٕ عجیٖبٕے، باقٕے چیٖز یوٗنانَس منٛز چھُنہٕ یِژھ کانٛہہ فیملی یَتھ مُتعلِق۔ دوٚپُس، تۄہہِ زانٛہہ وٕچھمُت؟ دوٚپُس، آز تام چھُنہٕ اَسہِ زٕہٕنۍ تہِ اَمِچ ایکسپیٖریَنس، اَمیُک تجرُبہٕ آمُت، اَمیُک مُشٲہِدٕ آمُت۔ تہٕ دوٚپنَکھ، تیٚلہِ چھُ یہِ قۄدرَتَن، یہِ ہسا چھُ کیٛاہ تام سِرِ الٰہی۔ یہِ گژھِ یُن کرنہٕ، أمِس اَتھ گژھِ رٲچھ یِنۍ کرنہٕ، یہِ گژھِ نہٕ وۄنۍ خراب گژھُن کینٛہہ، یہِ گژھِ وۄنۍ پھانپھلنہٕ یُن۔ تہٕ غالباً تہِ چھُ اَتھ پٮ۪ٹھ واریاہ کینٛہہ مٔنٛزۍ مٔنٛزۍ اِشارٕ کِنایات دِتمٕتۍ اوکُن۔ تٔمۍ چھُ ووٚنمُت، اگرے آسہِ کٲنٛسہِ یاد، سب کہاں کچھ لالہ و گل میں نمایاں ہو گئیں، خاک میں کیا صورتیں ہوں گی کہ پنہاں ہو گئیں۔ تہٕ بہرحال اوکُر چھُ دوٗر گژھان تہٕ بہٕ روزٕ أتی۔ تہٕ یُتھُے أمۍ یہِ وُچھ، دوٚپنَکھ، یہِ ہسا گژھِ روزُن، مگر پَتہٕ ووٚتھ ناو، دوٚپُکھ، ہے، اگر ہسا وۄنۍ تھاوون، یہِ ہسا پھٔہلاوون أسۍ سٲرسٕے یوٗنانَس منٛز، أسۍ وٕچھو یہِ کِتھ پٲٹھۍ ہٮ۪کون کٔرِتھ۔ مگر ناو کیٛاہ دِمو اَتھ پوشَس؟ بیٛاکھ ؤزیٖر یُس دانا اوس، دوٚپنَس، اَتھ گوٚو ناو دیُن تی، تٔمِس جوانَس اوس، دوٚپنَس، تَس جوانَس اوس ناو نارسِسَس۔ اَتھ پوشَس تہِ چھِ وَنان، کیٛاہ چھِس وَنان؟ نارسِسَس۔ رومن رِلیٹِڈ لنٛگویجَن منٛز چھِ اَتھ سارنٕے ناو نارسِسَس۔ تہٕ ییٚلہِ یِمو یوٗنانَس سٲری پھٔہلوو، پَتہٕ ییٚلہِ عربَن تعلقات گٔے یوٗنانَس سۭتۍ، تِمو وُچھ یوٗنانَس منٛز سُہ پوشا یُس نہٕ عربَس منٛز اوس، تِمو واتنوو یہِ پوش کوٚت؟ عرب۔ تَتہِ تھووُس نہٕ ناو نارسِسَس، تِمو تھوو پَنُن ناو، عربی ناو، تِمو کوٚر اَتھ ناو نرجس۔ پَتہٕ ییٚلہِ فارسَن، اہلِ فارسَن تعلقات گٔے عربَس سۭتۍ، تِمو واتنوو یِہوٚے پوش ہن فارسَس، یعنی یَتھ مِڈل ایٖسٹَس منٛز، تِمو تھوو اَتھ ناو نرگس۔ وَلہٕ آز کَرو یَتھ نرگسَس تہٕ نرجسَس، یِمَن کَرو زٕ حِصہٕ۔ گۄڈٕنیُک حِصہٕ مجلس پَرو نرجسَس تابع، دوٚیِم پَرو زیرِ صدارت نرگس۔ تُہۍ دٔپِو، نرجس کُس گوٚو؟ یُس زَن یہِ نرجس چھُ اَتھ صدارتَس منٛز، اَتھ کیٛاہ صدارتَس معنی؟ نرجس چھِ کیٛاہ؟ یہِ چھِ بٔہمِس حجتس، صاحبِ زمان سٕنٛزِ مادرِ گرامی ناو۔ کیٛاہ چھُس؟ اسمِ نرجس خاتوٗن۔ لہذا کرو أسۍ تِمن استدعا، تِم کرن ییٚمہِ مجلس ہٕنٛز صدارت قبوٗل۔ تُہۍ پٔرِو صلوات آیَن۔ پتہٕ کرو، یُتھُے پتہٕ خاص پڑاوس پٮ۪ٹھ واتو، پتہٕ کرو تِمن دس بست عرض، دپوکھ، تُہۍ أنِو حظ صدارتہٕ پٮ۪ٹھٕ بۄن تشریٖف تہٕ پتہٕ کرن نرگس صدارت۔ تِمن ما گژھِ دِلس ما لگہِ تِمن، تِم دپن، یہِ کۄس صدارت گٔے، بہٕ کیازِ ہٮ۪کہٕ نہٕ سٲرسٕے مجلس کٔرِتھ؟ أسۍ کرو تِمن عرض دس بست تہٕ دپوس، چوٗنٛکہِ تُہۍ چھِو، تۄہہِ دِژوٕ اَسہِ صدارت، مگر پتہٕ مجلس ہٕنٛدِس خاص پڑاوس پٮ۪ٹھ وٲتِتھ حظ گژھن پتہٕ مجلس منٛز دٲخل، سُہ گژھِ نرگس۔ تِم پرٛژھن، یہِ نرگس کُس گوٚو؟ أسۍ دَپوس، سۄ حظ گٔے نرگسِ کربلا۔ سۄ دَپہِ، یہِ نرگسِ کربلا کۄس؟ دَپوس، پتہٕ حظ گژھِ دٲخل مجلس منٛز کۄس؟ زینبِ کُبریٰ۔ پتہٕ چھُ تۄہہِ بۄن اَنُن تشریٖف، پتہٕ روزان صدارت کۄس؟ پتہٕ روزِ جنابِ زینبِ کُبریٰ، انشاءاللہ، انشاءاللہ۔ تہٕ ییٚمۍ صاحبن ووٚن، یا اللہ، چھُس وٕچھان چٲنۍ عینِ حکمت ہا، از ہر دیدے نرگسِ ابہر۔ خۄداے، مےٚ کیٛاہ کوٚر، بہٕ درٛاس آز عٲنکھ لٲگِتھ۔ عٲنکس چھُ پنُن اکھ اثر اکھ۔ یعنی یہِ چھُ تۄہہِ، آسہِ تۄہہِ میانہِ کھۄتہٕ بہتر۔ کانٛہہ لاگہِ سن گلاس، یعنی تٔمِس چھُ یہِ کہِ مےٚ گژھِ نہٕ تاپھ لگُن۔ بیٚیِس چھُ أچھن تکلیٖف، تٔمۍ لوگ تَمہِ قٕسمُک گلاس، بیٚیہِ لوگ بیٚیِس، بیٚیہِ لوگ باقٕے چیٖز۔ بیٛاکھ چھُ پٮ۪وان بالکل ڈارک لاگُن، مُختٔلِف قٕسم، مگر تَمہِ کٮ۪ن رنٛگن ہُنٛد اثر چھُ پٮ۪وان۔ یِتھَے پٲٹھۍ چھُ نرگسُک اثر، کیٛاہ سا چھُ؟ اَمیُک اثر چھُ پٮ۪وان دِلس پٮ۪ٹھ۔ ییٚلہِ درد دِلس منٛز گژھِ، سُہ چھُ بنان درد مند دِل۔ ییٚلہِ درد پٲدٕ گوٚو دِلس منٛز، سُہ بنیو درد مند۔ تہٕ علامہ اقبال، مےٚ ووٚن نا، یہِ چھُ علامہ اقبالس لرِ لوٚر۔ علامہ اقبال سُنٛد مشہوٗر شعر چھُ کیٛاہ؟ درد دل کے واسطے پیدا کیا انسان کو، ورنہ طاعت کے لیے کچھ کم نہ تھے کروبیاں۔ تیٚلہِ ٲسۍ نہٕ بٔڑۍ بٔڑۍ ملک تیٚلہِ کم کینٛہہ، مگر یہِ انسان کمہِ خٲطرٕ چھُ؟ یہِ چھِ دردِ دِلہٕ خٲطرٕ۔ دپان، دردِ دِل گژھنہٕ خٲطرٕ ہسا لاگہٕ بہٕ عٲنکہِ بدل کیٛاہ لاگہٕ؟ نرگس لاگہٕ۔ تۄہہِ ما حظ گوٚو یہِ بور؟ بہٕ حظ وٹہٕ دفتر، یوں کرس زٕ مصرٕ پرٕ بہٕ درد۔ تہٕ کُنہِ ساتہٕ چھُنہ تُہُنٛد ہُپٲرۍ یپٲرۍ تماشہٕ وٕچھُن معنی آسان، یہِ چھُ سوال کران ونن وٲلِس۔ یہِ چھُ باڈی لینگویج، ہے what سا دفتر۔ تۄہہِ ترا فِکرِ حظ؟ دٔچھُن کھووُر نظر، ہُپٲرۍ یپٲرۍ پراگنٛدٕ نظر آسٕنۍ گوٚو مُقررس یا باقٕے چیٖز یا ٹیٖچرس باقٕے چیٖز ونُن، ہے what حظ دفتر، أسۍ حظ گٔے بور وۄنۍ۔ تہٕ یُتھُے دپان بہٕ ہسا لاگہٕ نرگس، نرگس سۭتۍ کیٛاہ گژھِ؟ یعنی بہٕ لاگہٕ عٲنکہِ بدل نرگس۔ نرگسٕچ پوشِچ ساخت کیٛاہ چھِ؟ سۄ چھِ برابر أچھ ہِش۔ بہٕ لاگہٕ تِمے زٕ عٲنکہِ بدل، پتہٕ وٕچھِ دُنیاہس تمی عٲنکہِ مٔنٛزۍ۔ اگر گِلاسہٕ سبز رنٛگ آسہِ، تمہِ منٛز چھُنہ سورُے سبز باسان۔ اگر ذرا بدل کانٛہہ رنٛگ آسہِ، تمہِ منٛز چھُنہ سُے رنٛگ باسان۔ بہٕ کمیو رنٛگہٕ منٛز وٕچھِ وۄنۍ؟ بہٕ وٕچھِ درد مند دِل ہٮ۪تھ سٲرسٕے دُنیاہس۔ کیازِ وٕنکیٚنس چھِ حصہٕ آمٕتۍ، یِم دُنیاہس پٮ۪ٹھ وِجن چھِ تھاوان، تِم چھِ بے درد۔ اتھ گوٚژھ آسُن کس، یتھ کایناتس گوٚژھ کانٛہہ آسُن۔ أسۍ چھِ تٕہنٛدی خٲطرٕ کریشان، أسۍ چھِ تٕہنٛدی منتظر، سُہ چھُ سون منتظر۔ یعنی أسۍ چھِ تس پیاران، ییٚمِس پیارنہٕ یی سُہ گوٚو منتظر، یُس پیاران آسہِ سُہ گوٚو منتظر۔ أسۍ چھِ تٔسۍ، یہِ چھُ علامہ اقبال سُنٛدُے سُہ مشہوٗر شعر کیٛاہ، کبھی اے حقیقت منتظر، یعنی ییٚمِس أسۍ پیاران چھِ، کبھی اے حقیقت منتظر نظر آ لباس مجاز میں، ہاں، ہزاروں سجدے تڑپ رہے ہیں میری جبین نیاز میں۔ بہٕ چھُس پیاران، بہٕ کر کرٕ حظ سجدٕ، یعنی یہِ سجدٕ کیٛاہ چھُ؟ یہِ چھُ سۄ پراسیس، یُتھُے تِم ظہوٗر کرن، گۄڈٕنیُک سجدٕ کُس کرِ تس پتہٕ کنہِ؟ سُہ چھُ حضرت عیسیٰ علیہ الصلوۃ والسلام۔ صلوات پٔرِو۔ بہٕ ہسا وٕچھے یتھ کایناتس، بہٕ وٕچھس درد مند دِلہٕ سۭتۍ۔ وۄنۍ کوٚر مےٚ ارادٕ، آز ہسا نیرٕ بہٕ کاینات وٕچھنہٕ خٲطرٕ۔ بہٕ چٲنِس کایناتس دپان چھُس سیر کرٕ ہا۔ یہِ مۄکلے نا، یہِ مۄکلیو نا سسٹمٕے۔ وۄنۍ چھُنہٕ یہِ سکوٗلن منٛز اتھِ یِوان کینٛہہ۔ تیٚلہِ اوس یتھ سکوٗلس گژھو، تتہِ اوس بہٕ چٲنِس کایناتس دپان چھُس سیر کرٕ ہا۔ آز چھُ بچس ونُن، یہِ کیٛاہ بلاے چھِ، یہِ کۄس چیٖز چھُ؟ یعنی أزکِس بچس چھے نہٕ پتہٕے، تٔمِس چھُ ٹوِنکل ٹوِنکل لِٹل سٹار۔ سُہ کیٛاہ کرِ بِچور؟ سُہ نہ سماجس سۭتۍ رلان، نہ مزاجس سۭتۍ رلان، نہ باقٕے چیٖز۔ ہُہ اوسُس مزاجس سۭتۍ تہِ سورُے بہٕ چٲنِس کایناتس۔ یہِ کیٛاہ چھُ؟ یہِ چھِ قرآنٕچ آیت، سیروا فی الارض، پھیٖرِو دُنیاہس۔ بہٕ ہسا نیرٕ دُنیاہس پھیرنہٕ خٲطرٕ، بہٕ وٕچھِ ہا یہِ دُنیہٕچ ماہیت کیٛاہ چھِ۔ عٲنکھ تھٲوٕم، کیٛازِ امہِ عٲنکہٕ سۭتۍ یِنم تِم چیٖز اتھِ، یِم نہٕ مےٚ بظٲہِر یِن اتھِ کینٛہہ۔ بہٕ ہسا درٛاس، مےٚ کوٚر آزٕ ارادٕ، بہٕ کرے آزٕ دُنیہُک مُطالعہ۔ پتہٕ ییٚلہِ بہٕ درٛاس، تتہِ پیوٚو مےٚ سٲبقہٕ۔ مےٚ اوس دوٚپمُت، یُس مےٚ بُتھِ چیٖز پیٚیہِ، بہٕ رٹن سُے تہٕ تٔتھۍ کرے بہٕ سٹڈی، بہٕ کرے سُے مُطالعہ۔ تتہِ ہسا پیوٚو بُتھِ، وۄنۍ وٕچھزیو یہِ کیٛاہ چھِ، سٹریٹجی کیٛاہ چھِ۔ دپان، تتہِ پیوٚو مےٚ نرگسُک پوش بُتھِ۔ مرثی نرگس۔ دپان، بہٕ ہسا گوس، اتہِ وٕچھ مےٚ نرگس۔ یُتھُے بہٕ امہِ کٮ۪ن بٔرگن، ؤتھرن، پایمن، موٗلن، روٗٹن، تنس، اتھ سٲرسٕے ماہیتس سنیوس۔ امیُک پرٛٮ۪تھ برگاہ حکمت العین، کوٚر شرح شما غنچۂ خاموشن، ؤنِن گوامِ زِ ریاضی زی ہوشن۔ یہِ چھِ شٲعری ہُنٛد سورُے دفتر۔ یہِ چھِ شٲعری، یِم بٔڑۍ بٔڑۍ فلاسفر شٲعر ٲسۍ، تِہنٛز فلاسفی أنۍمٕژ تہٕ بٔرمٕژ یتھ منٛز۔ میٖر تقی میٖرن تہِ چھُ یِہوٚے سوال کوٚرمُت، کہا میں نے کتنا ہے گل کا ثبات، کلی نے یہ سن کر تبسم کیا۔ وۄنۍ لگٮ۪م نہٕ اصل، چھِ گٲنٛٹہٕ وٲدۍ لگان۔ بہٕ گوٚیوس، مےٚ پرٛژھو، کہا میں نے کتنا ہے گُل کا، بہٕ گوٚوس باغس منٛز، مےٚ پرٛژھو پوشس، مےٚ دوٚپُس، ہے، ژےٚ کیٛاہ سا عمرا چھے، ژےٚ کۭژاہ وٲنٛسا چھے یتھ دُنیاہس منٛز؟ تٔمۍ سٕے لرِ اوس غنچہ، غنچہ گوٚو ٹوٗر، یعنی أسۍ ونو ہُہ اوس بوٚڑ، یہِ چھُ ٹوٗر گوٚو لۄکُٹ، یعنی یُس وۄنۍ بوٚڑ وارٕ وارٕ گژھِ۔ أمِس ژوٚل اَسُن نیٖرِتھ۔ کٔمِس؟ مےٚ کریو بٔڑِس سوال، مےٚ کریو پوشس سوال، کہا میں نے کتنا ہے گُل کا ثبات۔ مےٚ دوٚپُس، ژےٚ کوتاہ وٲنٛسا، ژےٚ کوتاہ دُنیاہس منٛز روزُن؟ یورٕ کنہِ اوس تس لرِ، پوشس لرِ کیٛاہ؟ غنچہ، ٹوٗر، بڈ۔ تٔمِس ژوٚل امہِ ساتہٕ اسُن نیٖرِتھ۔ یعنی تٕہنٛدِ اسنن کوٚر واضح، دوٚپُن، ہتا کیٛاہ چھُکھ ژٕ پرٛژھان، وٲنٛس کۭژاہ؟ اسہِ گژھِ ٹوٗرِس گژھِ اسنا ژلُن نیٖرِتھ، اسُن مطلب گوٚو سُہ گوٚو پھۄلُن، پھۄلنہٕ پتہٕ چھُ تس مرُن۔ تس کۭژاہ وٲنٛس؟ یہِ چھِ فار اے وایل، یہِ چھِ اکھ سیکنڈ۔ أمِس ژوٚل اسُن نیٖرِتھ کس؟ غنچس۔ غنچہ بنیو پوش، پوش پتہٕ ہریو۔ اوے یہِ دپان بہٕ ہسا گوس، پتہٕ ییٚلہِ بہٕ یِم سٲری وٕچھِم، مےٚ ہسا گوٚژھ نہٕ، وۄنۍ گوٚژھُس بہٕ کُنُے زوٚن آسُن، بہٕ چھُس باٹنسٹ، مےٚ گوٚژھ آسُن ونن گوامیزِ ریاضی، مےٚ گوٚژھ آسُن کانٛہہ میتھمیٹِشن سۭتۍ، بہٕ دپس اتہِ کۭتیاہ علوم چھِ، سُہ کرِ ہا کاوُنٹ، یعنی میتھمیٹِشن کرِ ہا اصل کاوُنٹ، یہِ حساب دان تھایہِ ہا اصل حساب، بہٕ ونس کۭتیاہ علوم چھِ، سُہ کرِ ہا کاوُنٹ، بٕے یوت پوش نہٕ کاوُنٹ کرنس کینٛہہ، تیوٗت ہسا باسیو مےٚ۔ پتہٕ دپان، یہِ کیٛاہ، یہِ کُس پوش چھُ؟ دپان، یہِ اوس الست کہ پیمان۔ وۄنۍ وٕچھزیو میٹافر کِتھ پٲٹھۍ بنووُن۔ وُنہِ چھُ پوشی۔ دپان، بہٕ ییٚلہِ اتھ سنیوس، پتہٕ پرٛزنوو مےٚ یہِ۔ امِچ ساخت بنے، زن تہٕ بنے انسٲنی ہیکل۔ وۄنۍ چھُس بہٕ سنان وارٕ وارٕ، یِتھ پٲٹھۍ نہ انسان چھُ کھسان کمہِ منٛز؟ لاشعوٗر منٛز کھسان تحت شعوٗرس منٛز، تحت شعوٗر منٛز کھسان شعوٗرس منٛز، نان کانشس منٛز کھسان سب کانشسس منٛز، سب کانشس پٮ۪ٹھ واتان کانشسس منٛز۔ ییٚلہِ انسان یاد پایہِ، کُنہِ ساتہٕ چھُنہ زور دِوان انسان، اگر کانٛہہ انسان وتہِ پکان وٕچھُن، پتہٕ زور دِوان، کیٛاہ تام چھُنہ یہِ أنٛدرٕ المارِ منٛز یژھان کڑُن، پتہٕ سَزان، یہِ کتہِ زانن بہٕ، یہِ کتہِ زانن بہٕ؟ ہا، بہٕ دپان، بہٕ کتہِ زانن؟ یعنی أمۍ دیُت زور، یِمن سارنٕے المارٮ۪ن دِژٕن أنٛدرٕ دٕنہٕ، یہِ کتٮ۪ن زانن بہٕ؟ وۄنۍ دپان، یہِ پوش چھُنہ بُتھِ کنہِ، یہِ چھُ میٹافر، یہِ چھُ أکِس انسان سُنٛد دپان، اچھا، یہِ اوس الست کہ پیمانہٕ جامِ جہان نما۔ بہٕ دپان، یہِ کتہِ زانن؟ یہِ مےٚ تتھ مجلس منٛز چھُ سمکھیومُت۔ وٕچھزیو، کتٮ۪ن کٔرٕن کریٹ مجلس؟ کتہِ؟ یومِ الست۔ ییٚمہِ ساتہٕ رب العزتن کُلہِ کائناتٕکۍ ارواح، انسانن، جنن، حیواناتن ہٕنٛدۍ تمام، یِمن قیامتس تام یُن چھُ، ییٚلہِ یِم جمع کٔرِن، یِہٕنٛز اسمبلی کٔرٕن، یہِ گٔے مجلس اول کائناتٕچ۔ پتہٕ پرٛژھ رب العزتن یِمن ارواحن، کیٛاہ ووٚنُکھ؟ الست بربکم، ؤنِو سا تُہُنٛد خدا کُس چھُ؟ قالوا، تِمو ساروی ووٚن، بلیٰ، تُہۍ تہِ کم۔ یعنی یہِ ٲس مجلس، ییٚتٮ۪ن مجلس منٛز، وۄنۍ وٕچھزیو، وۄنۍ چھِنہ مرثی۔ مجلس منٛز گوٚو، یعنی خدا صٲب بنیو ذٲکِر، ہُم سٲری بنے پسخان۔ یہِ دپان، اچھا، یہِ اوس مےٚ تتہِ لرِ روٗزِتھ کُس؟ یہِ نرگس کوٚڑُن وَنہِ۔ نرگسس کٔرِن زٕ حصہٕ، اکھ چھُ نُمٲیندگی کران نیک انسانس، دپان، ترٛٲیِوُن یہِ، تٔمۍ چھِ وتھ رٔٹمٕژ۔ بیٛاکھ نرگس چھُ نُمٲیندگی کران بد انسانس، دپان، یِہوٚے بد انسان اوس مےٚ لرِ بِہِتھ۔ بہٕ اوسُس أمِس کُن وۄنۍ دپان، بہٕ یہِ کتہِ زانن، یہِ چھُ مےٚ تتی وُچھمُت۔ یہِ اوس الست کہ پیمانہٕ جامِ جہان نما کھۄتہٕ روشن۔ یہِ اوس تتہِ وۄشلیومُت، یِتھ پٲٹھۍ جامِ جم چھُ، یِتھ پٲٹھۍ تتھ ارغوٲنی رنگ چھُ، أمِس تہِ اوس سُے ارغوٲنی رنگ گوٚمُت، یہِ اوس وۄشلیومُت۔ وۄشلُن کیازِ اوسُس؟ کوٚرمُت دُنیہٕکۍ زہرٕ پیالٕکۍ نوشن۔ اتھ مجلس منٛز اژنہٕ خٲطرٕ اوس رب العزتن کیٛاہ امتحانہ اکھ ترٛوومُت۔ ہے، یپٲرۍ ہسا چھو سارے نعمات، کٔرِو یِمن ٹیسٹ، پتہٕ أژِو یتھ اسمبلی منٛز، پتہٕ أژِو یتھ مجلس منٛز۔ دپان مختلف لُکو کٔرۍ مختلف نعمتن۔ أمۍ اوس دُنیہکِس زہرٕ پیالس ٹیسٹ کوٚرمُت۔ کٲنٛسہِ یُس مےٚ لرِ اوس بِہِتھ، یہِ اوس اتہِ بور گوٚمُت۔ تۄہہِ ترا فِکرِ، کتہِ بور گوٚمُت؟ ییٚتہِ خۄدا صٲب ذٲکِر چھُ، کتھ چھُ خۄدا صٲب کران۔ یہِ اوس بور گوٚمُت۔ بور کیازِ اوس گوٚمُت؟ یہِ اوس دپان، کر نتہٕ کر دی خۄدا اسہِ اجازت بۄن وسنس۔ بۄن وسُن گوٚو ڈِگریڈ۔ دُنیا چھو پتہ، دُنیاہس کیٛاہ چھُ معنی ڈِگریڈ گژھُن، بۄن وسُن، پننِس رِفتس پٮ۪ٹھ نہٕ روزُن، بۄن وسُن۔ صاحب جی ڈائریکٹر بناوُن چپرٲسۍ، کوٚت سوزُن؟ یتھ دُنیاہس منٛز۔ بہٕ ہسا، یہِ کیٛاہ اوس دپان؟ دپان اوس، بہٕ کر نتہٕ کَرٕ وَسہٕ بۄن۔ کیازِ یتھ الستس منٛز، یا لاہوتس منٛز، یا ہاہوتس منٛز، یتھ عالمِ ذرس منٛز، یتھ عالمِ الستس منٛز، یِم چھِ شےٚ عالم توٚتام، پتہٕ چھُ عالمِ ناسوت، اوٚتام چھِ پانٛژھ سٹیج روحس، پتہٕ چھُ یِوان عالمِ ناسوت، یُتھُے ماجہِ ہٕنٛدِ بطنہٕ منٛزٕ یور چھُ دُنیاہس منٛز یِوان، یہِ گوٚو پتہٕ عالمِ ناسوت، پتہٕ گوٚو عالمِ برزخ، پتہٕ گوٚو بیٛاکھ عالم تہٕ پتہٕ گوٚو عالمِ محشر۔ یِم عالمو کِنۍ چھُ گُزریومُت، یہِ اورٕ پکان، دپان، یہِ دپان، بہٕ کرٕ نتہٕ کر وسیا، یہِ خۄدا صٲب چھُ تقریر کران، أمۍ کوٚر بہٕ بور، یہِ چھُ دپان، کر نتہٕ کر وسا بہٕ دُنیا، کیازِ یِمن پانٛژن عالمن منٛز چھُنہٕ گۄناہ کرنس کُنہِ جایہِ موقعہٕ۔ اگر گۄناہ کرنس موقعہٕ چھُ، سُہ کُس چھُ؟ دُنیا۔ تُہۍ وٕچھزیو، یہِ کیازِ اوس وۄشلیومُت؟ یہِ اوس اوے بے چین، بہٕ گوٚژھُس وسُن کتھ منٛز؟ دُنیاہس منٛز۔ تاریخ اولیاء کشمیرس منٛز چھُ یہِ مشہوٗر معروٗف۔ تۄہہِ لگہِ ضروٗرت تہٕ یقیناً اگر مےٚ اکوے مصرٕ تہِ یی پرنہٕ، بہٕ پرٕ منٛزس اکھ تہٕ پتہٕ پرو دردس زٕ مصرٕ۔ تاریخ اولیاء کشمیرس منٛز چھُ بہتریٖن اکھ چیٖز اکھ۔ زٕ چیٖز چھِ کٔرمٕتۍ، کیٛاہ کمپیئر چھِ کٔرمٕتۍ، واللہ زن تہِ چھُ یہِ مرثی نگار نہ تمیُک گراف برونٛٹھ کنہِ تھٲیِتھ یہِ ووٚنمُت۔ تاریخ اولیاء کشمیرس منٛز چھُ اکھ جماعت ہسا آیہِ سید میر علی ہمدانی علیہ رحمن پتہٕ بیٚیہِ أمِس، سون سید السادات کُس چھُ؟ میر شمس الدین عراقی۔ یعنی امہِ زمانہٕ پتہٕ تورٕ تہِ ہسا آو اکھ جتھا اکھ سیدن ہُنٛد، 40 نفرن ہُنٛد۔ تِمن اوس زیُٹھ۔ ییٚلہِ سُہ زٲنہٕ کدل ووت، تٔمۍ ترٛوو زٲنہٕ کدلہٕ، زٲنہٕ کدلہٕ ٲس درگاہ، بیٚیہِ اوس زٔڈبل درگاہ۔ تٔمۍ ترٛوو میر سید ہمدانی سٕنٛدِس درگاہہِ منٛز پڑاو۔ یُتھُے راتس اتہِ روٗدۍ، صُبحس یُتھُے ووت، صُبحس ووٚن أمۍ یِمن 39 نفرن، دوٚپُس، ؤتھِو سا، أسۍ نیرو واپس۔ دوٚپُس، أسۍ چھِ تبلیغ خٲطرٕ تورٕ سوٗزِکھ یتھ کٔشیٖرِ منٛز، ییٚتہِ چھُ تبلیغ کرُن، اَسہِ چھُ وۄنۍ جایہِ جایہِ گژھُن۔ دوٚپنکھ، نہ، زندگی منٛز آو مےٚ گۄڈٕنیُک شب، بوٗزِو، کن دٲرِتھ بوٗزِو۔ زندگی منٛز آو مےٚ گۄڈٕنیُک شب، ینہٕ پٮ۪ٹھ بہٕ بالغ چھُس گوٚمُت، مےٚ ہوش سنبھولمُت چھُ، مےٚ چھُنہٕ نمازِ تہجد زٕہٕنۍ ترٛوومُت۔ آز ییٚلہِ بہٕ یور ووتُس یتھ خطے زٔمیٖنس پٮ۪ٹھ، ییٚتہِ آو مےٚ تیوٗتاہ آرام، مےٚ گوٚو آزٕ ازدس کیٛاہ؟ نمازِ۔ دوٚپنکھ، یہِ زٔمیٖن چھَنہٕ میانہِ خٲطرٕ ٹھیٖک۔ بہٕ چھُس نہٕ وُنہِ تیوٗتاہ بہادُر، بہٕ ہٮ۪کہٕ یَتھ زٔمیٖنہِ پٮ۪ٹھ کیٛاہ تبلیٖغ کٔرِتھ۔ بہٕ نیرٕ واپس، بہٕ چھُس خام۔ بہٕ چھُس نہٕ ییٚمہِ سرزٔمیٖنہِ ہِنٛدِ خٲطرٕ پۄختہٕ کینٛہہ۔ مےٚ پَزِ واپس گژھُن، کیٛازِ أسۍ نیرو سٲری، أسۍ ہٮ۪کو نہٕ ییٚتہِ تبلیٖغ، کیٛازِ مےٚ گوٚو یِوان یِوان ییٚتہِ کیٛاہ ازدس؟ نمازِ تہجد، نمازِ تہجد پیوٚم۔ یہِ درٛاو واپس، یعنی یِم گٔے اولیاء کرام۔ اولیاء کرامس باسے یہِ سرزمیٖن پننہِ خٲطرٕ، تٔمۍ پٔر آیت، آیت پٔرٕن۔ دوٚپُس، ہے، کیٛاہ حظ چھُکھ وَنان؟ دوٚپنَس، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا وقودھا الناس والحجارہ۔ اے ایمان والو، بچٲیِو پنُن پان، بیٚیہِ پنُن ٹبرٕ، گوٚو اہل عیال، تمہِ نارٕ نِش یتھ نارس زٕ چیٖز دزان لرِ لرِ آسن، یا آسن انسان تہٕ نتہٕ آسن راکھ، کنہِ دزان۔ بچٲیِو تمہِ منٛز، کیازِ مےٚ ہسا باسیو یتھ زٔمیٖنس پٮ۪ٹھ خطرٕ، مےٚ گوٚو ییٚتٮ۪ن تہجد ازدس، بہٕ چھُس نہٕ وُنہِ تیوٗتاہ بہادُر، بہٕ چھُس نہٕ وُنہِ تیوٗتاہ ایٖمانس منٛز قوی، بہٕ ہٮ۪کہٕ ییٚتہِ تبلیٖغ کٔرِتھ، بہٕ نیرٕ واپس۔ یہِ گوٚو ایٖماندار آو، اولیاء آو یتھ سرزمیٖن پٮ۪ٹھ، تٔمِس باسیو خطرٕ، سُہ درٛاو واپس۔ پتہٕ آو لاہور پٮ۪ٹھ بادشاہ، شاہ جہاں۔ تٔمِس ٲس گرمن وُنہٕ وٲجمٕژ تپٲرۍ۔ ییٚلہِ سُہ پتہٕ کوٚت شالمور ووت، ییٚلہِ گۄڈٕنِکِس رٲژ شوٚنٛگ، سُہ گوٚو دُپہرس، تتہِ اوس گژھان نٮ۪صٕف شبسٕے ہُشار، کیازِ گرمہٕ کرٛاے، مٔہۍ، باقٕے چیٖز۔ ییٚلہِ ییٚتہِ شالمور بالادرِ پٮ۪ٹھ شوٚنٛگ، سُہ گوٚو دۄہلچہِ 12 بجہِ ہُشار۔ ییٚلہِ باسیوس آرامہ، ہے، ییٚتہِ کیٛاہ مزٕ، ییٚتہِ کیٛاہ آب ہوا۔ تٔمۍ دوٚپ، اگر فردوس بر روئے زمیں است، ہمیں است۔ دُنیا دارس باسے یہِ سرزمیٖن جنت، یہِ دیٖندارس باسے یہِ سرزمیٖن جہنم۔ کیازِ ییٚتٮ۪ن خۄدا مٔشِتھ گژھِ یتھ سرزمیٖنس پٮ۪ٹھ، سۄ سرزمیٖن چھِ جہنم۔ ییٚتٮ۪ن انسانس خۄدا یاد پیٚیہِ، سۄ سرزمیٖن چھِ۔ مےٚ دوٚپ نا، یہِ چھُ علامہ اقبالس لرِ لوٚر، کیا عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی۔ تۄہہِ ترا فکر؟ لہذا ییٚلہِ یہِ صاحب ونان، یہِ اوس الست کہِ پیمانہٕ جامِ جہان نما کھۄتہٕ روشن، کوٚرمُت زہرٕ پیالٕکۍ نوشن۔ اچھا، مےٚ پیوٚو یہِ یاد، یہِ اوس یِتھ پٲٹھۍ، یہِ اوس یِتھ پٲٹھۍ۔ اچھا، یہِ چھُ لرِ لوٚر، یہِ چھُ دپان، بہٕ گوٚژھُس دُنیاہس منٛز وسُن۔ ییٚتہِ موقعہٕ کیٛاہ اوس؟ ییٚتہِ موقعہٕ گۄناہ کرنس اوس۔ بس جزاک اللہ۔ اکھ مصرع ہنا تہٕ پتہٕ بیٛاکھ، ییٚمہِ سۭتۍ ربط گژھِ، تہٕ پتہٕ ژور یا پانٛژھ مصرع، بس یِژٕے آسہِ مجلس، واریاہ گوٚو۔ تِژھٕے چھم دِلس سیاہی معصیتھا، دِمہٕ سَے نٮ۪سبتھا، لالس سۭتۍ تس گژھِ داغا۔ شبنم گُلو تیُتھُے دزٮ۪س دِلو، شبنم گُلو تیُتھُے دزٮ۪س دِلو۔ پانٛژے لفظ چھِ، شبنم گُلو تیُتھُے دزٮ۪س دِلو، کرٮ۪س نہٕ عاشقے شبنم گُل تیُتھُے دزٮ۪س دِلو۔ صلوات۔ شبنم گُلو تیُتھُے دزٮ۪س دِلو، کرٮ۪س نہٕ عاشقے شبنم گُل تیُتھُے۔ صلوات۔ تِژھٕے چھم دِلس سیاہی معصیتھا۔ یہوے چھُ مرثی نگارن تہٕ باقٕے مقررن ذٲکرن۔ اگر اسہِ آسہِ یہِ مصرٕ ونُن، أسۍ ونو نہٕ تِژھٕے چھم، أسۍ ونو تِژھٕے چھَوٕ۔ أسۍ کرو تۄہہِ کُن مُخاطب۔ مگر مرثی نگارن یِم تہِ کُنہِ ساتہٕ بدی ہُنٛد ناو چھُ آسان ہیوٚن، کُنہِ گۄناہ گار سُنٛد ناو ہیوٚن، تِم چھِ تمہِ ساتہٕ نسبت دِوان کس کُن؟ پانس کُن۔ تہٕ اگر کُنہِ ساتہٕ نیکن ہٕنٛز نسبت چھکھ آسان، سُہ ونان تیٚلہِ تۄہے۔ اگر یتھ دُنیاہس منٛز ییٚلہِ ذاکریٖن یا باقٕے چیٖز، ییٚلہِ گۄناہ گار آسہِ ونُن، أسۍ چھِ دۄیو دۄیو شہادتچو اونٛگجو سۭتۍ کس کُن ہاوان؟ تۄہہِ کُن ہاوان۔ ییٚلہِ نیکن ہُنٛد آسہِ مثال دِنۍ، تیٚلہِ ہاوان نٮ۪ٹھو سۭتۍ پانس کُن۔ مگر مرثی نگار چھِنہٕ أتی یوت کھوژان، تِم چھِ دِوان، ییٚلہِ نسبت آسٮ۪کھ بدس ہٕنٛز تہٕ یا بدین ہٕنٛز دِنۍ، تیٚلہِ دِوان کس کُن؟ پانس کُن۔ یِہوٚے سخ چھُ پنُن پان رِپرٛزنٹ کرُن ایز اے کانٛہہ تہِ چیٖز آسہِ پتہٕ پنُن پان رِپرٛزنٹ تمہِ خٲطرٕ کرُن۔ دپان، تِژھٕے چھم دِلس سیاہی معصیتھا، بہٕ ہسا چھُس معصیتو تیوٗتاہ وولمُت کہِ مےٚ چھُ دِل وۄنۍ کرٛیٚہنیومُت۔ کیازِ حدیث امام جعفر صادق علیہ الصلوۃ والسلام چھُ، ییٚلہِ اکھ شخص چھُ گۄناہ کران، تٔمۍ سٕنٛدِس دِلس پٮ۪ٹھ چھُ کٲشِر پٲٹھۍ یہِ ہسا اکھ سیاہ نۄقطہٕ پٮ۪وان۔ اگر جمعہس تام توبہٕ کوٚرُن تہٕ سُہ چھُ چھلنہٕ یِوان، اگر نہٕ جمعہس تام توبہٕ کوٚرُن، بیٚیہِ روٗد گۄناہ کران تہٕ یہِ سیاہ نۄقطہٕ چھُ بڑان، یوٚتتھ تام اُہُنٛد دِل چھُ سورُے کیٛاہ بنان؟ سیاہ۔ سیاہ مطلب گوٚو نہٕ تَمیُک چھُ رنٛگ گژھان، کُنہِ ساتہٕ گژھِ یہِ غلط فہمی یا تَمیُک کلر گوٚو چینج، نہ، یعنی سُہ ہیٚکہِ نہٕ وۄنۍ حق رٔسیٖو کٔرِتھ، تور اَژِ نہٕ وۄنۍ حق کینٛہہ، تور اَژِ بٲطلٕے یوت، اَوَے چھُ سیاہ۔ دَپان، تِژھٕے چھَم دِلَس سیاہی معصیتھا، دِمہٕ سَے نسبتھا۔ بہٕ وَنہو تشبیٖہن، تشبیٖہ ؤنِتھ وَنہو بہٕ، تشبیٖہ تہِ چھُ شٲعری ہُنٛد اَکھ وصف اَکھ، یِتھ پٲٹھۍ استعارہ چھُ، تہٕ بہٕ ہسا وَنو تشبیٖہ، مےٚ کیٛاہ چھُ دِلَس بٲش گٔمٕژ، مےٚ کیُتھ چھُ گوٚمُت۔ دِمہٕ سَے نسبتھا لالَس سۭتۍ، یعنی گُلہِ لالَس سۭتۍ۔ گُلہِ لالَن یَتھ ٹوٗلِپ أسۍ وَنان چھِ۔ کٔشیٖرِ منٛز بیٛاکھ اَکھ نااِنصافیا، پرٛٮ۪تھ مُلکُک ٹوٗلِپ چھُ تَتہِ لٲگِتھ، اِلا نہٕ کَتیُک؟ کٔشیٖرِ ہُنٛد۔ یہِ چھُنہٕ ضروٗری، نااِنصٲفی گٔے نہٕ ہُمَے اوتَن اَسہِ کَم حقوٗق یا باقٕے چیٖز، یعنی یہِ تہِ اَکھ نااِنصٲفیا، سارنٕے مُلکَن ہٕنٛدۍ ٹوٗلِپ موجوٗد، صرف نہٕ اِلا کٔشیٖرِ ہُنٛد، کیٛازِ کٔشیٖرِ ہُنٛد چھُ نازُک تر۔ دُنیاہَس منٛز چھُ ساروی کھۄتہٕ نازُک یُس زَن ٹوٗلِپ چھُ، یُس زَن لالا چھُ، سُہ کَتیُک چھُ؟ سُہ چھُ کٔشیٖرِ ہُنٛد۔ تَتھ کیٛاہ؟ تَتھ چھِ ترٛےٚ رنٛگ۔ تَتھ چھُ ؤتھٕر چھِس آسان سبز، پٔتٕر گٔے پوشِک ؤتھٕر، ہُم گٔے پنہٕ ؤتھٕر۔ پنہٕ ؤتھٕر چھِس آسان سبز، پوشِک پٔتٕر چھِ آسان وۄزٕج، تہٕ أنٛدرٕ چھُ آسان تَتٮ۪ن داغ، سُہ چھُس آسان کرٛہُن۔ أکۍ شٲعرن چھُ کمال کوٚرمُت۔ تٔمۍ چھُ گۄڈٕ سٲرٕے اکھ نظمٕے لیٚچھمٕژ لالائے صحرایی، پتہٕ چھُن تمیُک اکھ شعر چھُ یِتھ پٲٹھۍ۔ تٔمۍ چھُ سٹڈی ییٚلہِ گُلہِ لالا کوٚرمُت تہٕ پتہٕ چھُن ووٚنمُت، لالہ دارد سے نشاں از ماتمِ آلِ رسول۔ بہٕ ہسا گوٚوُس یہِ لالہ پرنہٕ خٲطرٕ، سٹڈی کرنہٕ خٲطرٕ، یہِ ٹوٗلِپ وٕچھُم۔ اتھ وٕچھ مےٚ ترٛےٚ رنٛگ، کمہِ ماتمٕکۍ؟ ماتمِ آلِ رسوٗلٕکۍ ترٛےٚ رنٛگ۔ بہٕ ہسا گوٚوُس حٲران، أمۍ أکی زٔنۍ، أکی لالن رٔٹمٕتۍ ماتمِ آلِ رسوٗلٕکۍ ترٛےٚ رنٛگ۔ لالہ دارد سے نشان، اتھ چھِ ترٛےٚ نِشٲنی، ترٛےٚ علامت۔ کز؟ از ماتمِ آلِ رسول، آلِ رسوٗلن ہٕنٛدۍ ماتمٕکۍ ترٛےٚ رنٛگ۔ کیٛاہ؟ سبزِ حسن، امام حسن مجتبیٰ سُنٛد سبزار، و خونِ حسین، بیٚیہِ امام حسین خوٗنُک رنٛگ۔ بیٚیہِ یُس یہِ أنٛدرٕ کنہِ یہِ سیاہ چھُس، یہِ چھُس داغے بتول، یہِ چھُس حضرت فاطمۃ الزہرا سٕنٛدِ، یُس دِلس داغ لوٚگُس، یُس دِلس داغ لوٚگُس اُمتُک کیٛاہ وٕچھِتھ، سلوٗک وٕچھِتھ، اُمتُک رویہ وٕچھِتھ، یُس تٔمِس داغ دِلس لوٚگ، سُے داغ چھُ کٔمۍ؟ گُلہِ لالن پانس منٛز ہیوٚتمُت۔ سون مرثی نگار ونان، بہٕ ہسا ونان، مےٚ کیٛاہ بٲتھ چھِ گٔمٕژ۔ مےٚ ہسا چھُس أنٛدرٕ، بہٕ چھُس أنٛدرٕ کرٛہُن، نیٚبرٕ چھُس مٲرۍ موٚنٛد، نیٚبرٕ چھُس نُندٕ بون۔ یِہوٚے چھِ سانٮ۪ن اسلافن تہٕ اَسہِ چھِ یہِ فرق۔ اے جوانو، انشاءاللہ امہِ کھۄتہٕ خوٗبصوٗرت بنٲینو، انشاءاللہ امہِ کھۄتہٕ با جمال بنٲینو، با کمال بنٲینو، با جلال بنٲینو۔ نا، یُتھ نہٕ تُہۍ ؤنِو سانٮ۪ن بڑٕ بٕڈِ ببن ہٕنٛز شکل ٲس یِژھٕے، نو۔ تِمن اوس اکثر و بیشترن شُتٕلۍ اکھ آسان، اکثر و بیشترن مستس مختلف، کلن مختلف بٮ۪مارِ، یا عجیب و غریب شکل، یُس أسۍ آز برونٛٹھ 150 ؤری کٔشیٖرِ منٛز پران چھِ، کِژھ شکل و شمایل ٲس۔ نہ، یِتھۍ مٲرۍ مٔنٛدۍ ٲسۍ نہٕ، مگر تِم ٲسۍ نیٚبٕرۍ کِنۍ یِتھی تِتھی، مگر أنٛدرٕ ٲسۍ صاف۔ أسۍ چھِ آز نیٚبرِم مٲرۍ مٔنٛدۍ، مگر أنٛدرٕ چھِ کرٛہٕنۍ۔ تۄہہِ ترا فِکرِ؟ یہِ دپان، مےٚ ہسا چھُ تی کوٚرمُت، بہٕ چھُس نیٚبٕرۍ کِنۍ مٲرۍ موٚنٛد، مگر گۄنہو چھُس بہٕ أنٛدرۍ کِنۍ سیاہ بنوومُت۔ بہٕ ہسا دپان، مےٚ چھِ گٔمٕژ بٲش گُلہِ لالہٕ سٕنٛز ہِش، ییٚمِس أنٛدرٕ کنہِ سیٖنہٕ کرٛہُن چھُ۔ دپان، ییٚلہِ گُلہِ لالہٕ بوزِ، مےٚ دِژ أکۍ بدکار انسانن پانس سۭتۍ مثال۔ یہِ مثال وننہٕ، یہِ چھےٚ مجبوٗری، نہ ترِ نہٕ تۄہہِ فِکرِ حظ۔ یتھ حدیثس کرٕ بہٕ بیک گراوُنٛڈ، دِمہٕ بہٕ بیک گراوُنٛڈ، پتہٕ ونہٕ بہٕ حدیث۔ مےٚ کُن وٕچھزیو سٲری، وتھ چھِ یِتھ پٲٹھۍ۔ آفتاب چھِ یپٲرۍ، یا آفتاب چھُ، زٲنۍزیو، آفتاب چھِ یپٲرۍ، وتھ چھِ یِتھ پٲٹھۍ، آفتاب چھِ یپٲرۍ۔ اورٕ چھُ پکان بد انسان، یورٕ چھُ پکان نیک انسان، آفتاب چھُ یپٲرۍ۔ اورٕ چھُ بد انسان پکان، یورٕ چھُ نیک انسان پکان۔ بد انسان پوٚک یپٲرۍ، نیک انسان پوٚک یپٲرۍ۔ یِم وٲتۍ میٖٹِنٛگ پوینٹس پٮ۪ٹھ۔ کُہنٛز سایہِ پیٚیہِ کس پٮ۪ٹھ؟ بد سٕنٛز سایہِ پیٚیہِ کس پٮ۪ٹھ؟ بس وۄنۍ اتہِ پٮ۪ٹھ چھُ حدیث شروع۔ اوٚتام کوٚرمس ڈراماٹایز۔ آفتاب یپٲرۍ، اورٕ اوس بد انسان پکان، یورٕ پوٚک نیک انسان، سُہ پوٚک بد ہُپٲرۍ، نیک پوٚک یپٲرۍ، یِم وٲتۍ میٖٹِنٛگ پوینٹس پٮ۪ٹھ۔ آفتابُک سایہِ ترٛوو بدن کس پٮ۪ٹھ؟ امام صادق ونان نیکس، نیکا، بازر درٛاکھہٕ، پتہ چھے کینٛہہ؟ 2 سیکنڈن پیوٚے بد سُنٛد سایہِ۔ 2 سیکنڈن پیوٚے، یعنی یِم کوٚر سلام علیکم، سلام علیکم، باقٕے کوٚرُکھ نہٕ کِہیٖنۍ، بس ییٖتِس کالس گٔے 2 سیکنڈ، أمِس بد سُنٛد سایہِ پیوٚو نیکس پٮ۪ٹھ۔ نیکس ونان، نیکا، ژٕ درٛاکھہٕ بازر، أچھ ؤٹھِتھ چھُکھ پکان۔ أکِس بد سُنٛد سایہِ پیوٚے أکِس لحظس، یعنی 2 یا 3 سیکنڈن پیوٚو ژےٚ پٮ۪ٹھ بد سُنٛد سایہِ۔ 40 دۄہن گژھی نہٕ دعا قبوٗل۔ 40 دۄہن گژھی نہٕ دعا قبوٗل۔ کیٛازِ؟ امیُک اثر روزِ کٔژن دۄہن؟ کہِ اُہُنٛد سایہِ پٮ۪نس پٮ۪ٹھ۔ یہِ گوٚو سایہِ پٮ۪نس پٮ۪ٹھ۔ یہِ دپان، گُلہِ لالس تہِ آسا آو تمہِ ساتہٕ وۄلسنس، تٔمۍ ییٚلہِ بوٗز بد انسانن دِژ مےٚ سۭتۍ شباہت، تشبیہ۔ تٔمۍ دوٚپ، أمِس تہٕ مےٚ چھِ کُنی بٲش، أمِس تہِ چھُ دِل کرٛہُن، مےٚ تہِ چھُ أنٛدرٕ۔ دپان، ییٚلہِ گُلہِ لالہٕ بوزِ، کرٮ۪س نہٕ اشکہِ شبنم گُلو، تیُتھُے دَزٮ۪س دِلو۔ یُس صُبحس سُہ شبنمُک کٹورٕ أمِس بٔرۍ بٔرۍ چھِ آسان، سُہ حظ چھُ یہِ وَدان آسان، کَمہِ مۄکھٕ مےٚ دِژ أکۍ بدن مےٚ سۭتۍ مِثال۔ بہٕ گوس بدن سۭتۍ شٲمِل۔ بس اکھ مصرٕ منٛزس ربطہٕ خٲطرٕ تہٕ پانٛژھ مصرٕ درد پتہٕ، انشاءاللہ۔ بس تیُتُے آسہِ، یعنی پانٛژھ آسن نہٕ، ضروٗری چھُنہٕ پانٛژھ آسن، شےٚ آسن نہٕ قطعاً، ژورے تہِ ہٮ۪کن ٲسِتھ، وۄنۍ گوٚو پانٛژھ گوٚو انتہا، ییٚلہِ بہٕ پانٛژھ، شےٚ آسن نہٕ قطعاً تہِ۔ بس منٛزس یہِ رٲبطُک اکھ مصرٕ تُہنٛدِس خدمتس منٛز، بس یُتُے چھُ تۄہہِ تکلیف تُلُن۔ یوٚتام سا پننہِ سر میون ناظرین، تُہۍ چھِو وٕچھان مِشن کربلاہَس پٮ۪ٹھ لایِو ٹرانسمِشن مجلس حسینی نوپورہ، سرینگر، کشمیر۔ وۄنۍ روٗد یاد یہِ سارنٕے، وۄنۍ تَگہِ وَنُن یہِ کاسا۔ یوٚتام سا پننہِ سر میون خاک تہٕ کرنس امیشن کربلا پہ لائیو ٹرانسمیشن دیکھ رہے ہیں اس وقت۔ ذاکر علی محمد قاسمی بالہامہ مشن کربلا پہ لائیو ٹرانسمیشن دیکھ رہے ہیں۔ بس سیٚدِ سیوٚد لۄتوے لفظن منٛز یہِ صاحب ونان، یوٚتانۍ سپنہِ سارٕ میون خاک، یعنی بہٕ ییٚلہِ مرٕ، تہٕ پتہٕ چھُ گۄڈٕنیتھ چھُ ماز دۄدران، پتہٕ چھِ أڈجہِ دۄدران، لۄکچہِ لۄکچہِ، پتہٕ چھِ بجہِ بجہِ أڈجہِ چھِ لاسٹ واتان۔ تِمو منٛز چھُ کلہٕ تہِ بجیو أڈجیو منٛز، یُس زن لاسٹس تہٕ، مگر بہرحال چھُ پتہٕ یہِ تہِ دۄدران تہٕ یہِ تہِ چھُ میٚژِ سۭتۍ میٚژ گژھان۔ یہِ تہِ چھُ میٖر تقی میٖرن زبردست لیوٗکھمُت۔ بہٕ ہسا اوسُس اکہِ دۄہ وتہِ پکان تہٕ مےٚ ہسا لوٚگ ٹھوکر أکِس کلہٕ ہیرِ سۭتۍ، یہِ ڈانٛچہٕ اوس، تتھ سۭتۍ لوٚگ مےٚ، سِکلٹنس سۭتۍ لوٚگ مےٚ ٹھیس۔ تمہِ منٛز آیہِ آواز۔ تٔمۍ دوٚپ، تٔمۍ سِکلٹنن ووٚن مےٚ کُن، کیٛاہ؟ ہے پکن والیا، ہوشہٕ سان پکھ سا، میں بھی کبھی کسی کا سرِ پرغرور تھا۔ اتہِ ہا اوسُس اکہِ دۄہ گھمنڈ وول کلہٕ۔ آز کٔڑتھا مےٚ ٹھِل، یا اکہِ دۄہ یی ژےٚ تہِ یِہوٚے ٹھِل۔ وتہِ پکہٕ ہٮ۪سہٕ ہوشہٕ سان، کیٛازِ؟ میں بھی کبھی کسی کا سرِ پرغرور تھا۔ یہِ تہِ ہا اوس یہِ کلہٕ اکہِ دۄہ، یہِ ہا اوس غروٗر تہٕ سٕر سٕر سۭتۍ بٔرِتھ۔ لہذا دپان، پتہٕ ییٚلہِ ٲخرس چھُ یی نتیٖجہٕ، پتہٕ چھُ یہِ تہِ میٚژِ سۭتۍ میٚژ گژھان۔ یہِ کٔمۍ ووٚن؟ یہِ ووٚن بالخصوٗص یتھ مرثی منٛز یوٗسف صٲبن، ییٚمِس یوٗسف صٲبس انتہٲیی ارمان اوس، بہٕ گژھٕ ہا کوٚت؟ حظ، بہٕ گژھٕ ہا کوٚت؟ سرکارِ دو جہاں محمد رسول اللہ، بہٕ گژھٕ ہا سلامہِ۔ وٕچھِو، اکی امہِ ارادٕ سۭتۍ چھِ زٕ ارادٕ انسانس حٲصِل گژھان۔ اگر کانٛہہ دپہِ مدیٖنہٕ گژھٕ بہٕ، سُہ گژھِ نا مکہٕ؟ اگر کانٛہہ دپہِ بہٕ گژھٕ مکہٕ، سُہ گژھِ نا؟ یعنی یِمن چھِ اکی جایہِ سۭتۍ زٕ جایہِ حٲصِل گژھان۔ أمِس اوس سخ تمنا، مگر وۄنۍ چوٗنٛکہِ اتھ زمانس منٛز اوس تی تہٕ اوس نہٕ تیوٗتاہ پونٛسہٕ ایویلیبل، یہِ ہیٚکہِ ہا گٔژھِتھ۔ مگر ییٚلہِ پتہٕ ٲخری ایام آو، ییٚمۍ چھِ یہِ مرثی ؤنمٕژ ٲخری ایامن منٛز، تمہِ ساتہٕ اوس نہٕ یہِ بستر پٮ۪ٹھ ہٮ۪کان ؤتھِتھ۔ تمہِ دۄہ باقیو یِمو بابتھٕر وابتھٕر، تِمو دوٚپُس، "چیچہِ بابا، پونٛسہٕ ہسا چھِ، تُہۍ ٲسِو ہمیشہِ یہِ کران، خیال کران، اظہار کران کہِ تمناہُک اظہار کران، ارمانن ہُنٛد، بہٕ گژھٕ ہا سرکارِ دو جہاں محمد رسول اللہ صلی اللہ علیہ وسلم، پونٛسہٕ ہسا گژھٕ۔" ہاے افسوس۔ پتہٕ ووٚنُن یِمن پونٛسن کُن۔ دوٚپُکھ، "میٲنۍ آگن چھُو ترٛےٚ طلاق دِتمٕتۍ تُہنٛدِس غلامس ٲوٕ ٹھٹھٕ کرنہٕ خٲطرٕ۔ ییٚمہِ ساتہٕ جوان اوسُس، کۄٹھٮ۪ن طاقت اوسُم، دپان اوسُس، تُہنٛدِ ذٔریعہٕ گژھٕ ہا پننِس آگس سلامہِ۔ وۄنۍ ییٚلہِ کۄٹھِ پیوس، وۄنۍ کوٚروٕ تُہنٛدِس غلامس، ییٚمۍ میٲنۍ آگن تۄہہِ چھِ کٔژ دِتمٕتۍ؟ ترٛےٚ طلاق۔ یعنی پننِس گرس منٛز چھُنہٕ مال و دولتس اژنہٕ دیُتمُت کینٛہہ۔ کٔمۍ؟ مولایہِ کائنات علی مرتضیٰ۔ یِتھے پٲٹھۍ کٔمۍ؟ جناب محمد رسول اللہ۔ یعنی یِمو چھُنہٕ مال و دولتس اندر، تٕہنٛدٮ۪ن غلامن اکھ ٹھٹھٕ کرنہٕ خٲطرٕ۔ مےٚ ٲس یی پتہ، چانہِ ویا گژھٕ ہا بہٕ کتھ؟ زیارتس سرکارِ دو جہانس۔ مگر وۄنۍ چھُس کۄٹھِ پیومُت تہٕ وۄنۍ آکھ یہِ ٹھٹھٕ کرنہٕ خٲطرٕ۔ پتہٕ تھووُن از رویہِ تبرُک یہِ مصرٕ کیٛاہ؟ یوٚتانۍ سپنہِ سر میون خاک، وۄنۍ رلیوس بہٕ میٚژِ سۭتۍ، وۄنۍ مِٹیو میانہِ قبرِ ہُنٛد نِشانہٕ، وۄنۍ گٔے میٲنۍ اُستخان تہِ تِم تہِ شرٛپے کتھ سۭتۍ؟ میٚژِ سۭتۍ۔ وۄنۍ چھُنہٕ میون کٕہٕنۍ نام و نموٗد، مگر نہ چھُ میانہِ قبرِ ہُنٛد نِشانہٕ۔ اپٲرۍ ہسا کیازِ اہلِ بیتن ہٕنٛز چھم ہمیشہِ کیٛاہ خدمت کٔرمٕژ؟ ہے، تِم ما ترٛاوَن مےٚ پرٕ؟ اپٲرۍ پکہِ کُنہِ دۄہ کرٛالہٕ بویا اکھ، تٔمِس گژھِ خۄش، سُہ تُلہِ میٚژ أتی، تٔمِس چھِ بناوٕنۍ بانہٕ۔ سُہ واتہِ گرٕ، میانی قبرِ پٮ۪ٹھٕ تُلہِ میٚژِ بوکا، واتنایہِ گرٕ، تٔمِس چھِنہ بانہٕ تھُرٕنۍ۔ ہے، یہِ ما سا چھُ أزیُک زمانہٕ، پلاسٹکُک زمانہٕ، ترامُک زمانہٕ، سٹیٖلُک زمانہٕ۔ یہِ ہسا چھُ سُہ زمانہٕ، ییٚمہِ ساتہٕ گتہٕ گرٕ ٲسۍ آسان کم بانہٕ، کترِو بانہٕ۔ تیٚلہِ ٲسۍ حٲج تہِ تُلان کترِو بانہٕ سۭتۍ۔ دوٚپُن، چوٗنٛکہِ اہلِ بیتن ہٕنٛز چھم ہمیشہِ خدمت کٔرمٕژ، تِم ترٛاونم نہٕ پرٕ۔ ییٚلہِ أمۍ کرٛالہٕ بٲے گرِ تُل، یہِ اتٮ۪ن میانہِ قبرِ پٮ۪ٹھ تُل میٚژ، گرِ بنٲیِن بانہٕ۔ پتہٕ اوس حاجین حجس گژھُن، تِمو تُلۍ یِم بانہٕ سۭتۍ۔ یہِ بانہٕ یتھ میانہِ وجوٗدٕچ میٚژ چھِ سۭتۍ۔ ییٚلہِ یِم حوج گوٚو مدیٖنہٕ، ییٚلہِ ووت، ییٚلہِ روضۂ رسوٗلس پٮ۪ٹھ مےٚ نظر پیٚیہِ، بہٕ دَپس، اے گنبدِ خضراہس تل آرام کرن والہِ، میٲنۍ چھے نصف سلام۔ أسۍ ونو یوسف صٲبس، اے یِتھِس آقایہِ دُ جہانس چھا نصف سلام کران، پوٗرٕ سلام کیازِ کٔرتھس نہٕ؟ امہِ وۄنۍ ووٚنُس گنبدِ خضرا، یعنی یتھ سبز رنگ چھُ، سبز رنگس کیٛاہ چھِ؟ سبز رنگس چھِ شہجار۔ اوے چھُ کُلۍ کٮ۪ن پنہٕ ؤتھرن، باقٕے چیٖزن منٛز چھِ سبز رنگ، امہِ سۭتۍ چھِ روزان زٔمیٖنس امہِ کہِ شِہلہِ چھِ تراوتھ۔ اوے چھُ گنبدِ خضرا، اتھ چھُ پٮ۪ٹھٕ آمُت سبز رنگ کرنہٕ اتھ ڈومس، کیازِ امہِ سۭتۍ چھِ روزان قبرِ شہجار۔ بہٕ دپس، گنبدِ خضراہس تل آرام کرن والہِ ذاتہٕ، قبرِ چھُے صبحس تہِ شہجار، شامس تہِ شہجار۔ اوے چھُسے نصف سلام کران۔ قبرِ منٛز ما آسٮ۪س آواز آمٕژ، اے یوسف صٲبہ، باقٕے سلام کس کرکھ؟ دوٚپنس، باقٕے سلام چانہِ کورِ، یۄس زن بقیعس منٛز قبر چھِ، زن تہِ چھِ کٲنٛسہِ مُسافِرِ ہٕنٛز قبر۔ تتھ چھُ صبحس تہِ تاپھ لگان، شامس تہِ تاپھ لگان۔ ولہٕ دس بستہٕ کرو، ولہٕ دس بستہٕ کرو، عرض کٔمِس کرو؟ نرجس خاتوٗن دپوس، وۄنۍ أنِو تُہۍ تہٕ صدارتہٕ چہِ امہِ نشستہٕ پٮ۪ٹھٕ بۄن تشریف، کیازِ وۄنۍ اژِ مجلس منٛز کۄس؟ نرگسے کربلا، زینب کبریٰ۔ آسن بیٖبی زینبس اشروس أسۍ ساتھا۔ وُچھان سُہ عرصاتھا، ودان گژھٮ۪س سٲرٕے راتھا۔ بس حض بوٗزِو، بس حض صبر کٔرۍزیو۔ ییٚلہِ امام صادقس بُلاوٕ آو کتہِ؟ بغداد حکوٗمتُک۔ اکہِ لٹہِ آو بُلاونہٕ، تِم ییٚلہِ درٛاے أکِس کاروانس، کیازِ بغداد اوسُکھ گژھُن۔ مشہوٗر صحابیو سۭتۍ زُرارہ، یُس زن مشہوٗر تِہُنٛد صحابی چھُ، یہِ چھُ دۄن ترٛٮ۪ن امامن ہُنٛد صحابی، انتہٲیی مشہوٗر صحابی یِوان ماننہٕ زُرارہ۔ یہِ چھُ سۭتۍ، بیٚیہِ چھِس کینٛہہ ساتھی سۭتۍ، یہِ تہِ چھُ کاروانس سۭتۍ پکان۔ یِم وٲتۍ شام۔ شام وٲتۍ تتھ دروازس یتھ ونان چھِ باب الساعات، گرِ وول دروازٕ۔ یُتھُے گرِ وٲلِس دروازس نِش ووت امام صادق، یہِ ووٚتھ امہِ سوارِ پٮ۪ٹھ بۄن، پتہٕ بیٖٹھۍ پتھر۔ زُرارہ چھُ وٕچھان، سورُے کاروان گوٚو رُکِتھ کہِ امام صادق کیازِ ووٚتھ سوارِ پٮ۪ٹھ بۄن۔ یُتھُے تِمو تشریف تھوو پتھر، پتہٕ ؤتھۍ تھوٚد۔ پتہٕ کوٚڑُکھ اکھ قدم، بیٚیہِ بیٖٹھۍ پتھر۔ بیٚیہِ ؤتھۍ تھوٚد، اکھ قدم کوٚڑُکھ، بیٚیہِ بیٖٹھۍ پتھر۔ زُرارہ آس برونٛہہ کُن، دوٚپنس، یا ابا عبداللہ، سورُے کاروان چھُ ژےٚ کُن وٕچھان، یہِ کیٛاہ چھُو یتھ وتہِ پٮ۪ٹھ کران؟ دوٚپنس، اے زُرارہ، عادت چھُے سخ سوال کرنس۔ از کوٚرتھم بیٚیہِ سخ سوال، بہٕ ونے نہٕ اتھ جواب توٚتام، یوٚتام نہٕ میٲنِس سوالس جواب ونکھ۔ دوٚپنس، اکھ بہٕ کتہِ ہیٚکہٕ تُہنٛدِس سوالس جواب ؤنِتھ؟ دوٚپنس، نہ، از چھُے بے شک میٲنِس سوالس جواب۔ دوٚپنس، اکھ تیٚلہِ ؤنِو۔ دوٚپنس، وَن، ییٚمہِ دروازٕ کہِ ییٚمہِ اَندٕ پٮ۪ٹھ یتھ اَندس تام کوتاہ کال لگہِ گژھنس؟ دوٚپنس، اگر بُڈٕ آسہِ، مِنٹ کھنٛڈ لگٮ۪س، مگر اگر جوان آسہِ، سُہ واتہِ آنن فانن۔ دوٚپنس، مگر تیٚلہِ ما دیُتُتھ انصاف؟ میٲنۍ پۄپھ دٮ۪د ٲس ییٚتٮ۪ن ترٛٮ۪ن دۄہن، لُکن ہٕنٛدِ دکہٕ سۭتۍ گرا پتھ گژھان، گرا برونٛٹھ یِوان۔ اے، کیٛاہ سا کوٚر جناب زینب کبریٰ ہن امہِ دروازٕ پٮ۪ٹھٕ؟ کِتھ پٲٹھۍ دیُتُن سٲرسٕے کربلاہس آلو؟ تِمن کربلہٕکٮ۪ن جوانن ٲس نمٲز۔ تِمن دردِلن تہٕ غمخارن ٲس نمٲز۔ اے بٲے کاروان اوس نا جناب زینب کبریٰ ہس، 18 بٲین ٲس نمٲز۔ ہے، ترٛےٚ دۄہ گٔژھِتھ ییٚلہِ جناب زینب کبریٰ ہس اتٮ۪ن امہِ دروازٕ نِش اجازت چھُ میلان، پتہٕ آیہِ تتھ خاص باغس منٛز، یُس زن باغ معاویہ چھُ، یتھ پٮ۪ٹھ 55 سر آویزان ٲسۍ جناب زینب کبریٰ ہس۔ استقبالس اوسُس حضرت فضل العباس سُنٛد سر، جناب شاہزادہ اکبر سُنٛد سر، یہِ ٲسۍ اَسہِ باغس برونٛٹھ کنہِ تھٲومٕتۍ۔ ییٚلہِ یہِ اتھ شبانہٕ داخل آیہِ کرنہٕ جناب زینب کبریٰ ہن، ہے، کیٛاہ ورتاو جناب زینب کبریٰ سُنٛد؟ مختصر مختصر سلام، کربلہٕ کِس پہلوانس اشارٕ سۭتۍ سلام، حضرت شاہزادس اشارٕ سۭتۍ سلام، حضرت قاسمس اشارٕ سۭتۍ سلام، حضرت اصغرس اشارو سۭتۍ سلام۔ کیازِ نزدیٖک ٲسۍ، باغس ٲسۍ کُلٮ۪ن پٮ۪ٹھ نزدیٖک تھٲومٕتۍ، اما ژھانڈان متلاشی جناب زینب کبریٰ کیٛاہ تام اتھ باغس منٛز، سلام مختصر کران تہٕ پکان جناب زینب کبریٰ، یوٚتام تتھ کُلِس تتھ یتھ ونان ٲسۍ تُگر، ییٚلہِ تتھ عظیٖم کُلِس نِش وٲژ، یتھ بٲے پادشاہ اوس سٮ۪ٹھاہ تھزرس پٮ۪ٹھ، باقٕے ٲسۍ سٲری پایان، یوٚتن واتان اوس اتھٕ جناب زینب کبریٰ ہس۔ ییٚلہِ بوے سُنٛد سردار وٕچھُن سٮ۪ٹھاہ تھزرس پٮ۪ٹھ، گٔے اتھ کُلِس ہلم کِتھ پٲٹھۍ دورُن، آ میانہِ بایو، آ مسافر بیٚنہِ لٔجیو مالنیو کُلِس بۄن کنہِ۔ اسیٖر بیٚنہِ لٔجیو بایو کُلِس بۄن کنہِ۔ آ مالنیو، آوارٕ گٔمٕژ بیٚنہِ لٔجیو بایو کُلِس۔ ناظرین، آپ مشن کربلا پہ لائیو ٹرانسمیشن دیکھ رہے ہیں حسینی مجلس ناوپورہ سری نگر سے۔ ناظرین، آپ مشن کربلا پہ لائیو ٹرانسمیشن دیکھ رہے ہیں حسینی مجلس ناوپورہ سری نگر سے۔ جناب زینب کبریٰ۔ بس جزاک اللہ۔ شاید ہیوٚکُو نہٕ تۄہہِ انصاف دِتھ۔ نہ حض، تُہۍ چھِو نہٕ کُنہِ لٹہِ درگاہ ؤتھمٕتۍ۔ نہ، یقیناً، یقیناً۔ ثٲبت چھُ، تُہۍ چھِو نہٕ درگاہ ؤتھمٕتۍ۔ بیٚہہ سا، بیٚہہ سا، بیٚہہ سا پتھر۔ نہ حض، یقیناً۔ تۄہہِ چھو زیارت کرنَے، تۄہہِ چھو زیارت، تُہۍ چھِو نہٕ درگاہ ؤتھمٕتۍ۔ درگاہ چھِ مجلس منٛز، یہِ گژھِ کُنہِ ساتہٕ نصیٖب آسُن۔ تتہِ کمِچ زیارت چھِ؟ مویہِ پاکٕچ۔ مویہِ پاک کُہُنٛد چھُ؟ رسوٗلِ خۄداے سُنٛد۔ ییٚلہِ ہاوان چھِ، سُہ کُس مُسلمان ییٚمِس نہٕ باکہٕ ژلان نیٖرِتھ چھِ؟ تہِ ؤنِو تِمن مستوٗراتن، نۄم ہلم دٲرِتھ چھِ آسان، یا رسول اللہ، ودان تہٕ پشان۔ کیازِ؟ ییٚمہِ ساتہٕ مویہِ پاک جُدا چھِ گژھان، دُنیاہَس منٛز کانٛہہ زخم چھا لگان، کانٛہہ تکلیف چھا واتان؟ یہِ چھِ محبتٕچ دٔلیٖل۔ تِم چھِ رسوٗلِ خۄداے سٕنٛدِس مویہِ پاکس پٮ۪ٹھ نظر ترٛاوان، رسوٗل سُنٛد دیٖدار زانان تہٕ یہِ محبت چھُ ودناوان۔ تۄہہِ دِتوٕ نہٕ تٔمِس بیٚنہِ اِنصاف، ییٚمِس 55 سر چھِ اویلیبل۔ سۄے گٔے کُلِس نِش۔ کُلِس نِش ییٚلہِ گٔے، ییٚلہِ اِستاد روٗز، ییٚلہِ یپٲرۍ لٮ۪لہٕ وان کٔرٕن بٲیِس، تٔمۍ پھِرُس رویہِ انور بیٚیِس اَندَس۔ شب چھُنہ رٲژ ہُنٛد انہِ گوٚٹ چھُنہ، واللیل اذا یغشاہا۔ قسم چھُم رٲژ ہُنٛد ییٚلہِ سۄ ووٚلُت چھِ کران۔ وٕنکیٚنس ہے جناب زینب کبریٰ ہن کتھ امہِ مۄکھٕ کٔرِتھ، کیازِ وٕنکیٚنس چھُ زمانن رٲژ چھُ أمِس ووٚلُت کوٚرمُت۔ أمۍ چھُس نقاب وٕنکیٚنس کٔمۍ رٲژ نقاب ترٛوومُت۔ اوے یۄس جناب زینب کبریٰ ہن واضح کتھ کرنہِ، ییٚلہِ کُلِس ییٚمہِ اندٕ گژھان، رویہِ انور ہُپٲرۍ پھِران۔ امیُک معنی گوٚو ملال نہ، نہ، یہِ بوے روشا أمِس بیٚنہِ۔ ہے، چھا سوال، امام حسین روشہِ کٔمِس؟ زینب کبریٰ، تہِ چھا مُمکِن؟ نسا جناب زینب کبریٰ گژھان بیٚیہِ اندٕ، سُہ پھِران رویہِ انور بیٚیِس اندس کُن۔ اوے ووٚنُس، دوٚپُس، مالِنہِ، میانہِ بایہِ، یہِ ژٕ ژھاے چھُکھ یژھان تھاوُن، تہِ پیٚیہِ مےٚ نظر تھاوُن۔ ژےٚ ما چھِ، بایہِ، ژٕ چھُکھ زانان، یہِ چھِ رٲژ ہُنٛد انہِ گوٚٹ۔ اتھ رٲژ ہٕنٛدِس انہِ گٔٹِس منٛز تہِ پیٚیہِ زینب کبریٰ ہس نظر۔ کیٛاہ سا وٕچھ زینب کبریٰ ہن اتھ رٲژ ہٕنٛدِس انہِ گٔٹِس منٛز؟ تی پرٛژھنس، بایہِ، یہِ ژٕ ژھایہِ چھُکھ یژھان تھاوُن، ژٕ وٕچھ مےٚ، مہ پھِر بُتھ ہوکُن، ملالہٕ چھُے نہٕ بایہِ، مگر ژٕ چھُکھ یژھان پنُن مُصیٖبت ژھایہِ تھاوُن۔ میانہِ مالِنیو، وۄنۍ وَن ییٚمِس بیکس بیٚنہِ، ژٕ نے ژھایہِ چھُکھ تھاوان کینٛہہ، مےٚ باو سا میانہِ مالِنیو، کٔمۍ یہِ نوٗر بوٗر سا میانہِ بایہِ، ہسا میانہِ بایہِ، مے تتھ، ہے، ترٛےٚ سوال، ترٛیٚیو سوالو منٛز اکوے سوال۔ میانہِ بایہِ، یہِ وَن سا، یتھ نوٗرٕ مۄکھس ہے سوٗر مٔتھِتھ چھُ، یہِ کتہِ میانہِ بایہِ، مےٚ باو سا، سبحان اللہ۔ دوٚپنس، میٲنۍ بیٚنہِ تیٚلہِ قۄربان چٲنِس محبتس، یۄس پنٕنۍ مُصیٖبت ژھایہِ تھاوان چھِ، میٲنۍ مُصیٖبت چھِ آشکار کران۔ ییٚلہِ بیٚنہِ تیٚلہِ سوال کوٚرتھم امہِ سوٗرُک، یہِ چھکھ ژٕ زانان، بہٕ اوسُس ییٖژ کال کھوٗلۍ سٕنٛدِس تنوٗرس منٛز، یہِ چھُم تَمہِ کُے سوٗر۔ مگر بیٚنہِ دِتۍ مےٚ تہِ یژھاو کربلا پٮ۪ٹھٕ یوٚتتھ تام یتھ شام کِس یتھ پڑاوس تام، بہٕ تہِ ٲسٕس یژھان ژےٚ واریاہ سوال کرٕنۍ، مگر ژےٚ ٲسی وتہِ وتہِ مُصیٖبت، کتہِ کرہے سوال؟ ژےٚ ٲسی اطفالن ہٕنٛدۍ مُصیٖبت، ژےٚ ٲسی بیمارِ کربلا سٕنٛدۍ مُصیٖبت، ژےٚ ٲسی کاروانٕکۍ مُصیٖبت، بہٕ کِتھ پٲٹھۍ کرہے سوال؟ وۄنۍ ییٚلہِ ژےٚ سوٗرُک سوال پرٛژھُتھ، مےٚ ووٚنُے نا جواب، بہٕ اوسُس کتہِ کھوٗلۍ سٕنٛدِس تنوٗرس منٛز۔ نہ میٲنۍ بیٚنہِ دِتۍ اتھ ہمتس قۄربان، اکہِ لٹہِ ون تہٕ پنُن مُصیٖبت تہِ۔ اگر مےٚ کھوٗلۍ سٕنٛدِ تنوٗرُک سوٗر چھُ، اما ژےٚ کیازِ رویہِ انورس سوٗر مٔتھِتھ؟ دوٚپنس، مالِنیو، دوٚپنس، بایو، ژےٚ پتہٕ کربلا طوٗفان گوٚو مالِنیو، مےٚ ییٚلہِ شُمر